السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سدا بہار کلچرل سوسائٹی چھِ یہِ آن لاین فوک میوٗزک شو پیش کران، یتھ ناو چھُ گُلریز۔ دوستو، تۄہہِ سارنٕے چھِ خبر زِ زندگی چھنہٕ ڈنجہِ روٗزِتھ کینٛہہ۔ اگر زندگی أکسٕے جایہِ ڈنجہِ روزِ، تتھ ونو نہٕ أسۍ زندگی کینٛہہ۔ حرکت یۄس چھِ، حرکت چھِ زندگی ہٕنٛز نِشٲنی۔ تہٕ اگر انسان أکسٕے جایہِ روٗد، نرِ زنٛگہٕ ہِلاوٮ۪ن نہٕ کینٛہہ، تتھ ونو أسۍ، یہِ چھِ بیٛاکھ نِشٲنی یا موتٕچ نِشٲنی۔ اللہ تعالیٰ دِیِن تمہِ نِش نجات۔ وۄنۍ گوٚو، زندگی منٛز چھِ تبدیٖلی یِوان روزان۔ زندگی اگر أکسٕے جایہِ ڈنٛگجہِ روزِ، حالات ہِوی روزن، تیٚلہِ تہِ چھُنہٕ زندگی مزٕ کینٛہہ۔ دپان، ییٚمہِ ساتہٕ زندگی ہٕنٛدۍ حالات بدلان روزان چھِ، مختلف دور یِوان روزان چھِ، انسانس چھُ باسان زِ بہٕ چھُس پٔزۍ پٲٹھۍ زندٕ۔ ییٚمہِ ساتہٕ أسۍ پنٕنۍ کتھ کرو، اسہِ تہِ وٕچھ واریاہ دور، اسہِ تہِ وٕچھ سٮ۪ٹھاہ وق، تبدیٖلی تہِ وٕچھِ۔ وٕنکیٚنس چھُ آن لاین وقت، یُس مےٚ اکھ لفظ وٕنکیٚنس استعمال کوٚر زِ سدا بہار میوٗزیکل سوسائٹی چھِ آن لاین فوک میوٗزک شو پیش کران۔ یہِ آن لاین لفظ چھُ سانہِ زندگی منٛز وۄنۍ اکھ نوٚو لفظ اکھ۔ یہِ چھُ وۄنۍ سانہِ زندگی سۭتۍ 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 پکان۔ تۄہہِ چھِ خبر زِ یُس زن یہِ پٔتِم دور اکھ اوس، لاک ڈاونُک وقت اوس، اللہ تعالیٰ رٔچھِن، انفیکشنُک اکھ دور اکھ اوس، انسان اوس نہٕ زیادٕ موٗمٮ۪نٛٹ ہٮ۪کان کٔرِتھ کینٛہہ، انسان اوس نہٕ اورٕ یورٕ پھیٖرِتھ تھوٗرِتھ ہٮ۪کان کینٛہہ، انسان اوس نہٕ انٛگ ٲشناوس نِش گٔژھِتھ ہٮ۪کان کینٛہہ، پنٕنٮ۪ن یارن دوستن سۭتۍ کتھ باتھ کٔرِتھ ہٮ۪کان کینٛہہ۔ پتہٕ سوٗنٛچ أمۍ فنکارن، أمۍ اداکارن، أمۍ گلوکارن، أمۍ لِکھٲرۍ زِ یُس یہِ لاک ڈاونُک وقت چھُ، یُس یہِ رُکیومُت وقت چھُ، یُس یہِ دوٗرِرُک وقت چھُ، یُس یہِ فُرقتُک وقت چھُ، یُس یہِ جُدٲیی ہُنٛد وقت چھُ، یہِ وقت کِتھ کٔنۍ ہٮ۪کون أسۍ نزدیٖک أنِتھ؟ نزدیٖکُک مُراد چھُ اکھ أکِس نکھٕ کِتھ کٔنۍ یِمو۔ فنکارو سوٗنٛچ، گلوکارو سوٗنٛچ، لِکھاریو سوٗنٛچ زِ نہ سا، أسۍ کیٛازِ یِمو نہٕ آن لاین؟ ییٚمہِ ساتہٕ أسۍ آن لاین یِمو پننہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ یا پننِس فیس بُک پیجس پٮ۪ٹھ، اسہِ ہٮ۪کن ساسہٕ بٔدۍ، لچھِ بٔدۍ دوست دُنیہٕچن مُختٔلِف جاین منٛز وٕچھِتھ، اسہِ سۭتۍ ہم کلام سپدِتھ، اسہِ سۭتۍ کتھ باتھ کٔرِتھ۔ تہٕ یِہوٚے مُدعا تہٕ مقصد چھُ ییٚمہِ شووُک زِ آن لاین سانہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ سپدِو تُہۍ محظوٗظ۔ أسۍ کرو یہِ فوک میوٗزک شو ییٚتنَس پیش تہٕ تُہۍ سپدِو محظوٗظ۔ مُختٔلِف فنکار چھِ از اَسہِ دعوت دِتھ أنۍمٕتۍ۔ اَسہِ چھِ پوٗرٕ پوٗرٕ وۄمید زِ تُہۍ سپدِو محظوٗظ۔ کم کم فنکار چھِ، تَمِچ کرٕ بہٕ ذِکِر، مگر وٕنکیٚنَس کرٕ بہٕ گۄڈٕ تِمن نفرن ہٕنٛز ذِکِر، یِم یِمن گلوکارن لرِ لوٚر پکان چھِ آسان یا یِہُنٛد حصہٕ آسان چھِ۔ تِم گٔے سازندر، یِم زن سازندر سانٮ۪ن أزکٮ۪ن گلوکارن سۭتۍ سۭتۍ روزان۔ تۄہہِ چھِ خبر، سٲنِس فوک میوٗزکس یا سٲنِس اتھ سنگیٖتس منٛز چھِ کینٛہہ مخصوٗص ساز آسان۔ رباب چھُ، سارنگی چھُ، نوٚٹ چھُ، یا وۄنۍ چھُ بیٛاکھ اکھ ساز پتہٕ وتہٕ پٮ۪ٹھ آمُت، تتھ آیہِ ہنا ماڈِفِکیشن، تھوڑا تبدیٖلی، سۄ گٔے تُمبکھ نٲر۔ وۄنۍ چھِ اکھ نٔو تُمبکھ نٲر تۄہہِ برونٛہہ کنہِ أسۍ پیش کران، یتھ زن تُمبکھ ونان چھِ۔ تہٕ بہٕ کرٕ پننٮ۪ن یِمن سازندن ہُنٛد تعارُف تۄہہِ سۭتۍ۔ مےٚ کھووٕرۍ کِنۍ چھِ عبدالمجیٖد شاہ صٲب، یِم زن ربابس پٮ۪ٹھ چھِ۔ تِمن سۭتۍ چھِ فاروق احمد بٹ صٲب، یِم تہِ چھِ ربابسٕے پٮ۪ٹھ۔ تَمہِ پتہٕ چھِ مےٚ کھووٕرۍ کِنی وحیٖد احمد میٖر صٲب، یِم زن سارنگی پٮ۪ٹھ چھِ۔ تہٕ مےٚ دٔچھِنۍ کِنۍ چھِ شبیٖر احمد آہنگر صٲب، یِم تہِ چھِ سارنگی پٮ۪ٹھ۔ تَمہِ پتہٕ چھِ خورشید احمد بٹ صٲب، یِم زن نٔٹِس پٮ۪ٹھ چھِ۔ تَمہِ پتہٕ چھِ محمد حسین شاہ صٲب، یِم زن تُمبکھ سازس پٮ۪ٹھ چھِ یا تُمبکھ نٲر یتھ ونان ٲسۍ۔ وۄنۍ آسہِ تۄہہِ انتظار زِ کم سنا گلوکار چھِ، کم سنا فنکار چھِ، یِمن گۄڈٕنیتھ یی دعوت دِنہٕ۔ وادی ہٕنٛدۍ نامور گلوکار، بلکہِ ممتاز گلوکار فوک موسیقی ہٕنٛدۍ، فوک سنگیتٕکۍ چھِ محمد عبداللہ شاخساز صٲب۔ بہٕ دِمہٕ دعوت محمد عبداللہ شاخساز صٲبس زِ تِم انن یتھ سٹیجس پٮ۪ٹھ تشریف۔ محمد عبداللہ شاخساز صٲب۔ السلام علیکم ورحمۃ اللہ۔ شاخساز صٲب، ٹھیٖک پٲٹھۍ چھِو حظ؟ آز چھُ وۄنۍ آن لاینُک وقت۔ یہِ چھُ اکھ نوٚو زمانہٕ، نٔو ترقی۔ تہٕ وٕنکیٚنَس چھِ أسۍ آن لاین پننہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ تہٕ پننِس فیس بُک پیجَس پٮ۪ٹھ۔ تہٕ ییٚتنَس پرٛژھٕ ہا بہٕ تۄہہِ اَکھ سوال گۄڈٕ، پَتہٕ بوزو أسۍ تُہٕنٛز موسیٖقی، ضروٗر۔ تُہُنٛد یہِ خوٗبصوٗرت لحن۔ تۄہہِ چھُ رب الکریٖمَن اَکھ عنایت کوٚرمُت، تُہۍ چھِو فوک موسیٖقی منٛز چھکرِس تہٕ رُمِس منٛز اَکھ اَہَم مقام تھاوان۔ تَتھ سۭتۍ سۭتۍ چھِو تُہۍ لایٹہِ خٲطرٕ سارنگی زبردست وایان۔ یِم دۄنوَے چیٖز کِتھ کٔنۍ چھِ سۭتۍ پَکان؟ گۄڈٕنٮ۪تھ کَرٕ بہٕ السلام علیکم پیش پنٕنٮ۪ن حاضریٖنَن۔ بیٚیہِ کَرو دُعا اَکھ، یُس وٕنکٮ۪ن یَتھ چھُ چَلان یہِ وبا، خۄدا تہٕ رسوٗل کٔرِنۍ اَسہِ اَمہِ نِش آزاد۔ آمیٖن۔ اِنشاء اللہ رحمان کَرِ۔ یہِ چھُ بِذٲتی حظ، عام طور چھِ وَنان سٲری، دَپان، "وۄنۍ ہسا ہیوٚچھُم سکوٗل، وۄنۍ ہیوٚچھُم یِتھ کٔنۍ۔" بِذٲتی چھُ آسان، اورَے تہِ گژھِ آسُن گۄڈٕنٮ۪تھ خوٗنَس منٛز۔ صحیح۔ کیٛازِ فنکار چھُنہٕ زورٕ یِوان بَناونہٕ کینٛہہ، تٔمِس گژھِ کم از کم اورٕ تہِ آسُن خوٗنَس منٛز۔ رب الکریٖم سٕنٛز ودیعت گژھِ کینٛہہ آسٕنۍ۔ مےٚ اوس پَنُن پیٚتٕر بابہٕ صٲب، مان سُہ گوٚو بابہٕ صٲبٕے، تِم ٲسۍ گٮ۪وان۔ بہٕ اوسُس یِمَن دۄہَن پَران۔ تہٕ وۄنۍ اوس نہ لۄے کھۄے گَرَس منٛز اَمیُک۔ صحیح۔ تہٕ پَتہٕ اوسُس بہٕ تِمَن ژوٗرِ ژوٗرِ، برونٛٹھ ٲسۍ وَنان، اگر ہسا میوٗزِکَس سۭتۍ کَرِ ییٚتہِ کانٛہہ، یہِ نہ سا پَرِ نہٕ پَتہٕ کِہیٖنۍ۔ تہِ اوس گژھان ییٚتہِ۔ بہٕ اوسُس تِمَن ژوٗرِ والان ٹاکشہِ پٮ۪ٹھٕ باجہِ تہٕ تِمَن ژوٗرِ ژوٗرِ وایان۔ پَتہٕ گوس یوٚتام بہٕ ووتُس بہٕ گۄڈٕ اَتہِ پرٛایمری سکوٗل پٮ۪ٹھ ووتُس بہٕ مِڈل سکوٗل، مِڈل سکوٗل پٮ۪ٹھ گوس بہٕ ہایر سیکنڈری گاندربل۔ اَتہِ اوس واریاہَن پَتہ، یہِ چھُ باجہِ وایان۔ اَتہِ اوس اَسہِ محمد امیٖن فاروقی صٲب، غریٖقِ رحمت کٔرِنَکھ خۄدا تعالیٰ، تِم ٲسۍ پانہٕ تہِ زانان۔ اَتہِ اوس اَسہِ اَتھ منٛز سکوٗلَس منٛز NCC منٛز اوس، مطلب، NCC تہِ ٲس تَتہِ چَلان تہٕ بیٚیہِ اوس تَتہِ باجہِ تہِ۔ تہٕ تِم ٲسۍ پانہٕ زانان وایُن۔ تِمو ہوو مےٚ اَمیُک، دوٚپُکھ، "نہ سا، یِتھ کٔنۍ"۔ بہٕ اوسُس سُہ بدلہٕ پٲٹھۍ وایان تہٕ تِمو ہوو مےٚ۔ پَتہٕ ٲسۍ تِم مےٚ پریرِ منٛز باجہِ وایناوان۔ تہٕ بیٚیہِ ٲسۍ مےٚ بٲتھ پانٛژھ ٲٹھ یاد، تِم ٲسۍ آسان تِمن گٮ۪وٕنۍ 1 بجہِ، ییٚمہِ ساتہٕ ریسٹ ٹایم اوس آسان۔ تہٕ بڑیو تِتھَے کٔنۍ شوق۔ سارنگی سۭتۍ کَپٲرۍ سَپُد لوگُن؟ سارنگی آو بہٕ وَنہٕ۔ ییٚمہِ ساتہٕ پَتہٕ بہٕ گۄڈٕنٮ۪تھ پنٛنِس پیٚترَس سۭتۍ اوسُس بہٕ شٲگِرد۔ گۄڈٕنٮ۪تھ اوسُس بہٕ 3 ؤرِیَن نوٚٹ وایان تِہِنٛدسٕے پارٹی منٛز۔ تہٕ اَمہِ پَتہٕ کوٚر کٲم، مےٚ گوٚو پَتہٕ سارنگی ہُنٛد شوق۔ مےٚ وٕچھ تِمَن سارنگی پٕلیر اَکھ، بیٚیہِ اوس ییٚتہِ جان جان ٲسۍ تِمَن بٔڑۍ، غلام محمد ڈار صٲب اوس، غلام نبی شیخ صٲب اوس۔ بہٕ اوسُس یِہُنٛد بوزان۔ مےٚ دوٚپ، بہٕ تہِ وایہِ سارنگ۔ تہٕ أنۍ مےٚ سارنگ پَتہٕ تہٕ ہیوٚچھ مےٚ سارنگ وایِنۍ وارٕ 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 وارٕ۔ وۄنۍ اوسُس بہٕ أتھۍ منٛز وایان، چھکرِ رٔفِس منٛز اوسُس وایان، مگر اَسہِ اوس پَتہٕ ریڈیوَس منٛز اوس مےٚ اَکھ یارا، اَکھ یارٕے یوت نہٕ، مان سُہ اوس مول تہِ، وِجے مام۔ أمۍ ووٚن مےٚ، دوٚپُن، "ہے، ژٕ بَر فارم ریڈیوَس سارنگی واینہٕ خٲطرٕ۔" ٹھیٖک۔ مےٚ دوٚپمَس، "یہِ کیٛاہ سارنگی واینہٕ خٲطرٕ کیٛاہ؟" دوٚپُن، "لایٹ میوٗزِکَس وایَکھ ژٕ سارنگ، غزل پروگرام چھُ کینٛہہ چھُ آسان، ژٕ وایَکھ تَتھ سارنگ۔" بوٚر مےٚ فارم، بہٕ گوس پاس۔ پَتہٕ کٔر 9 ؤرِیَن کیجوَل کٲم، تَتھ منٛز ہیوٚچھ واریاہ کینٛہہ۔ سُہ اوس اَکھ پیٖریڈ اَکھ اوس سُہ ہیٚچھنُک۔ بِلکُل صحیح۔ پَتہٕ 1992، 31 جُلاے لوٚگُس بہٕ، پَتہٕ گوس بہٕ ایٚمپلایمٮ۪نٛٹ تَتہِ۔ واریاہ جان، واریاہ اَصٕل۔ تہٕ مےٚ چھِ واریاہ ٹریننگ، واریاہ دیُت چھُ مےٚ ریڈیوُک۔ یعنی پَتہٕ چھِ أسۍ ییٚمہِ ساتہٕ تُہۍ تَتہِ یُس زَن ریہرسل روٗم چھُ، ریہرسل روٗمَس منٛز پرٛیکٹِس کَران، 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 کَران وٲتِو تُہۍ یَتھ مقامَس۔ اللہ تعالیٰ تھٲیِن تۄہہِ صحت۔ تہٕ یُس زَن یہِ آز یہِ پروگرام چھُ، کیٛاہ کٔرِو پیش؟ تُہۍ کٔرِو زٕ رٲے پیش حظ۔ اچھا کٔرِتھ۔ کیٛاہ کیٛاہ پٔرِو؟ أسۍ کَرو گۄڈٕنٮ۪تھ کلامِ شمس صٲب، شمس فقیٖر صٲب پیش۔ تَمہِ پَتہٕ کَرو أسۍ بیٛاکھ روٚف پیش، لال آرگٲمی صٲب۔ بِلکُل، کٔرِو بسم اللہ۔ بسم اللہ۔ تہٕ بہٕ تہِ گژھٕ پنٛنِس نِشستَس پٮ۪ٹھ۔ اچھا، تہٕ بہٕ تہِ بوزٕ آرام سان۔ اِنشاء اللہ۔ بسم اللہ۔ منم خاکے زِ آستانے محمد، غلامے از غلامانے محمد، محمد ہست مہمانے خداوند، دو عالم ہست مہمانے محمد۔ تمام انبیاء و اولیاء ہم، نمک خوانند از خوان محمد۔ گناہگارم، سیاہکارم، ولیکن بدستم زیر دامان محمد۔ نہ تنہاست جامی نعت خوانش، خدائے، خدائے، خدائے ما ثنا خوان محمد۔ کاوٕ مالیو ونتس گرٛاو لولو، ہوش تھٲوِو اوش کُن آو لولو۔ کاوٕ مالیو ونتس گرٛاو لولو، ہوش تھٲوِو اوش کُن آو لولو۔ ہا بٔڈۍ دۄہ کٔنۍ پھُٹراو لولو۔ سوٗرتہِ بندر ژٔے أنٛزراو لولو۔ سوٗرتہِ بندر ژٔے أنٛزراو لولو۔ کتھِ منٛز آس اتہِ کیٛاہ درٛاو لولو۔ ہوش تھٲوِو اوش کُن آو لولو۔ کتھِ منٛز آس اتہِ کیٛاہ درٛاو لولو۔ ہوش تھٲوِو اوش کُن آو لولو۔ کاوٕ مالیو ونتس گرٛاو لولو، ہوش تھٲوِو اوش کُن آو لولو۔ بوز بلبلو کر باراو لولو۔ کُل گژھن بر در تناو لولو۔ کُل گژھن بر در تناو لولو۔ گُلُک دوٗریا بناوِ ویتراو لولو۔ ہوش تھٲوِو اوش کُن آو لولو۔ گُلُک دوٗریا بناوِ ویتراو لولو۔ ہوش تھٲوِو اوش کُن آو لولو۔ لوٚبُن وقتا اَمہِ منٛز گاو لولو۔ لوٚبُن وقتا اَمہِ منٛز گاو لولو۔ مُقامِ رضا عاشقن واو لولو۔ پوش تاریو پوش کُن آو لولو۔ مُقامِ رضا عاشقن واو لولو۔ پوش تاریو پوش کُن آو لولو۔ اصلی مقام وصل ٹھہراو لولو۔ اصلی مقام وصل ٹھہراو لولو۔ اصل تَمِکُے اَتہِ کٲنٛسہِ آو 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 لولو۔ شمسو نو پرچاو لولو، پوش تاریو پوش کُن آو لولو۔ شمسو نو پرچاو لولو، پوش تاریو پوش کُن آو لولو۔ عاشق سُے یُس عشقہٕ سۭتۍ دزے، سۄن زن پرٛزلٮ۪س پنُن پان، عشقُن دوٗد یس وٲنِج سزے، سُے ادٕ واتی لامکان۔ عشق چھُے کُن گوٚبُر ماجہِ مرُن، سۄے زوٚل کرِ تَے کہی۔ عشق چھُے گنہٕ تُل ریو پان برُن، سُے سۄکھ روزِ تَے کہی۔ عشق چھُے رتہٕ جامہٕ پان پاراوُن، سُے آہ کڑِ تَے کہی۔ عاشقن عشقن دوٚر زن ہران، تاران مشگان مُہنۍ کان۔ عاشق تِم یِم مرنہٕ برونٛٹھ مران، لاشک واتی لامکان۔ عشق ژوٗرا رشک پھوٚرُم، فِکرِ توٚرُم نا۔ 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 مُشکہِ اطفر سیٖنہٕ بوٚرُم، فِکرِ توٚرُم نا۔ عشق ژوٗرا رشک پھوٚرُم، فِکرِ توٚرُم نا۔ ہا ہا، مُشکہِ اطفر سیٖنہٕ بوٚرُم، فِکرِ توٚرُم نا۔ عشق ژوٗرا رشک پھوٚرُم، فِکرِ توٚرُم نا۔ نۄختہٕ نَے آسہِ ہے نہٕ آسہِ ہے لا الہ الا اللہ۔ نۄختہٕ نَے آسہِ ہے نہٕ آسہِ ہے لا الہ الا اللہ۔ نۄختہٕ نَے آسہِ ہے نہٕ آسہِ ہے لا الہ الا اللہ۔ نۄختہٕ آسہِ ہے نہٕ آسہِ ہے لا الہ الا اللہ۔ وقتہٕ کالن وقت جوٚرُم، فِکرِ توٚرُم نا۔ أمۍ وقتہٕ کالن وقت جوٚرُم، فِکرِ توٚرُم نا۔ مُشکہِ اطفر سیٖنہٕ بوٚرُم، فِکرِ توٚرُم نا۔ دردٕ باغس منٛز بہٕ اوسُس سروِ بالا سان۔ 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 ہو، ہردٕ واوَے پننہِ ہُرُم، فِکرِ توٚرُم نا۔ عشق ژوٗرا عشق۔ ہردٕ واوَے پننہِ ہُرُم، فِکرِ توٚرُم نا۔ عشق ژوٗرا عشق، فِکرِ توٚرُم نا۔ تہٕ مُشکہِ اطفر سیٖنہٕ بوٚرُم، فِکرِ توٚرُم نا۔ عشق ژوٗرا عشق، فِکرِ توٚرُم نا۔ چٲنۍ تسبیح زاہدہ وُچھ مےٚ نہٕ حقیقت۔ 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 پانۍ پانس سجدٕ کوٚرُم، فِکرِ توٚرُم نا۔ عشق ژوٗرا عشق، فِکرِ توٚرُم نا۔ پانۍ پانس سجدٕ کوٚرُم، فِکرِ توٚرُم نا۔ عشق ژوٗرا عشق، فِکرِ توٚرُم نا۔ ہا ہا، مُشکہِ اطفر سیٖنہٕ بوٚرُم، فِکرِ توٚرُم نا۔ عشق ژوٗرا عشق، فِکرِ توٚرُم نا۔ عشق ژوٗرا رشک پھوٚرُم، فِکرِ توٚرُم نا۔ عشق ژوٗرا رشک، فِکرِ توٚرُم نا۔ ساز أنٛدرَے واز بوٗزُم، ناز دیُتنم ہٮ۪س۔ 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 واز بوٗزِتھ ماز ہوٚرُم، فِکرِ توٚرُم نا۔ عشق ژوٗرا عشق، فِکرِ توٚرُم نا۔ واز بوٗزِتھ ماز ہوٚرُم، فِکرِ توٚرُم نا۔ عشق ژوٗرا عشق، فِکرِ توٚرُم نا۔ مُشکہِ اطفر سیٖنہٕ بوٚرُم، فِکرِ توٚرُم نا۔ عشق ژوٗرا عشق، فِکرِ توٚرُم نا۔ مُشکہِ اطفر سیٖنہٕ بوٚرُم، فِکرِ توٚرُم نا۔ عشق ژوٗرا عشق، فِکرِ توٚرُم نا۔ سوزِ اعتراض روز شب مےٚ بوٗز نغمَے ناز۔ سوزِ اعتراض روز شب مےٚ بوٗز نغمَے ناز۔ ہاں، سوزِ اعتراض روز شب مےٚ بوٗز نغمَے ناز۔ سوزِ اعتراض روز چھم مےٚ بوٗزمُت۔ یی نہٕ ہٮ۪کہٕ ہا کِہیٖنۍ توٚرُم فِکرِ توٚرُم نا۔ عشق ژور عشق۔ یی نہٕ ہٮ۪کہٕ ہا کِہیٖنۍ توٚرُم فِکرِ توٚرُم نا۔ مُشکہِ اَظفر سیٖنہٕ پوٚرُم فِکرِ توٚرُم نا۔ مُشکہِ اَظفر سیٖنہٕ پوٚرُم فِکرِ توٚرُم نا۔ عشق ژوٗرا عشق پوٚرُم فِکرِ توٚرُم نا۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ بہٕ سپدُس سٮ۪ٹھاہ محظوٗظ۔ مےٚ چھِ وۄمید یِم زَن پنٛنٮ۪ن گَرَن منٛز سٲنۍ سٲری یہِ پروگرام وٕچھَن وٲلۍ چھِ، تِم تہِ آسَن محظوٗظ سپدٕمٕتۍ۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ وعلیکم السلام۔ تہٕ دوستو، وۄنۍ چھِ بیٚیِس أکِس گُلوکار سٕنٛز وٲرۍ، یُس زَن تۄہہِ نِش یی تہٕ پَنٕنۍ تُہٕنٛدۍ دِل رَنٛزراوِ۔ وۄنۍ گوٚو، تَمہِ برٛونٛہہ وَنہٕ بہٕ تۄہہِ یی زِ کُنہِ تہِ قومُک انفرٲدی یا اجتمٲعی تشخص یا شخصی لیاقتُک اندازٕ چھُ تمہِ قومہٕ کہِ تہذیٖبی تہٕ تمدُنی تعلقہٕ سۭتۍ بدِ کڑنہٕ یِوان۔ یوٚدوَے تہذیٖب و تمدُن کِس اتھ کُلِس واریاہ شاخ چھِ، اما پوٚز موسیٖقی چھُ امہِ کُلیُک سُہ شاخ ییٚمیُک شُہُل واریاہ لوٗکھ کران چھِ۔ ڈرامہ، پٲتھٕر، لُکہٕ تھیٹر، اتھ سۭتۍ کوتاہ چھِ أکِس عام انسانس وابستگی، یہِ چھُ اکھ الگ سوال۔ اما پوٚز موسیٖقی یا گٮ۪وُن چھُ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد تفریٖحی پروگرام۔ حُسنہٕ مجازٕکۍ پرستار ٲسۍتن یا رۄخہِ زیبایہِ خۄداوندی ہٕنٛدۍ متلٲشی۔ رسول میٖرٕنۍ رومٲنی نغمہٕ ٲسۍتن یا کٲنٛسہِ گُمنام شٲعرٕ سٕنٛدِ ہِجرٕکۍ وٮ۪داکھ۔ لایہِ ادٕ اُستاد تِبت بکال صٲبٕنۍ ٲسۍتن یا کٲنٛسہِ فوک گُلوکار سٕنٛز۔ موسیٖقی ہُنٛد مۄدُر مَس کس چھُنہٕ اتھ نایہِ والان؟ یِہے وۄمید تھاوو زِ اتھ موسیٖقی ہٕنٛزِ نایہِ منٛز ؤسِتھ کٔرِو تُہۍ تہِ سٲر تہٕ دِمو دعوت بیٚیِس فنکارس، یِمن ناو چھُ عبدالرشیٖد لون صٲب۔ بہٕ چھُس دعوت دِوان عبدالرشیٖد لون صٲبس زِ تِم انن سٹیجس پٮ۪ٹھ تشریٖف۔ تۄہہِ وَنو یہِ تہِ، السلام علیکم۔ عبدالرشیٖد لون صٲب چھِ سدا بہار کلچرل سوسایٹی ہٕنٛدۍ سیکرٹری تہِ۔ جناب۔ عبدالرشیٖد صٲب، کوٗتاہ کال ووت یہِ تۄہہِ سوسایٹی چلاوان؟ تقریباً وٲتۍ اَسہِ آز 8-10 ؤری۔ 8-10 ؤری۔ تہٕ یہِ مقصد چھُ یی زِ کلچرٕچ یُس زَن سٲنۍ ثقافت چھِ، اَتھ کَرو خدمت۔ اَتھ کَرو خدمت، اَہَن حظ، یہِ گژھِ برونٛٹھ پَکُن۔ یہِ گژھِ برونٛٹھ پَکُن۔ تہٕ وٕنکیٚنَس کیٛاہ کٔرِو پیش؟ أسۍ کَرو کلامِ احمد صٲب بٹوٲرۍ پیش۔ تہٕ بیٚیہِ زٕ بٲتھ کٔرِو بیٛاکھ پیش۔ کَرو أسۍ مہجور صٲبُن پیش بیٛاکھ۔ کٔرِو بسم اللہ۔ بسم اللہ۔ اکھا بوزُم دپان غم گوٚژھ نہٕ آسُن۔ ملک بنہا سٮ۪ٹھاہ آزاد گژھہا۔ مےٚ دوٚپمس غم چھُ پیغمبر بناوان، مےٚ نَے غم آسہِ ہے قربان گژھہا۔ منٛز حاجیٖنٕکہِ سوداگارو کتہِ پیارٕ۔ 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 کتہِ آ کتہِ چھُکھ وطن دارو کتہِ پیارٕ۔ منٛز حاجیٖنٕکہِ سوداگارو کتہِ پیارٕ۔ کتہِ آ کتہِ چھُکھ وطن دارو۔ کتہِ پیارو۔ منٛزٕ چیٖنٕکۍ سوداگرو کتہِ پیارو۔ آیہِ توتی جاناوارو کٔژِ تعلیٖم درٛاے۔ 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 پرزٕ رنگی تاپھ سنگیٖن شہارو کتہِ پیارو۔ منٛزٕ چیٖنٕکۍ سوداگرو کتہِ پیارو۔ پرزٕ رنگی تاپھ سنگیٖن شہارو کتہِ پیارو۔ منٛزٕ چیٖنٕکۍ سوداگرو کتہِ پیارو۔ کتہِ آو کتہِ چھُکھ وطن دارو کتہِ پیارو۔ منٛزٕ چیٖنٕکۍ سوداگرو کتہِ پیارو۔ ما زلیخا گٔیَس لاچارو میانہِ یوٗسُفو۔ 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 چھم مجازی تیز تلوارو کتہِ پیارو۔ منٛزٕ چیٖنٕکۍ سوداگرو کتہِ پیارو۔ چھم مجازی تیز تلوارو کتہِ پیارو۔ منٛزٕ چیٖنٕکۍ سوداگرو کتہِ پیارو۔ کتہِ آو کتہِ چھُکھ وطن دارو کتہِ پیارو۔ منٛزٕ چیٖنٕکۍ سوداگرو کتہِ پیارو۔ ہا ہٹہِ تل کے مۄکھٕ ہارو کنہٕ تلُک تِمے سوے۔ ہٹہِ تل کے مۄکھتے ہارو کنہٕ تلُک تِمے سوے۔ ہا ہٹہِ تل کے مۄکھتے ہارو کنہٕ تلُک تِمے سوے۔ ہٹہِ تل کے مۄکھتے ہارو کنہٕ تلُک تِمے سوے۔ مۄلمُنہِ کڑاتھ مال بازارو کتہِ پیارو۔ منٛزٕ چیٖنٕکۍ سوداگرو کتہِ پیارو۔ مۄلمُن کڑاتھ بُے مال بازارو کتہِ پیارو۔ منٛزٕ چیٖنٕکۍ سوداگرو کتہِ پیارو۔ کتہِ آو کتہِ چھُکھ وطن دارو کتہِ پیارو۔ منٛزٕ چیٖنٕکۍ سوداگرو کتہِ پیارو۔ دردے سۭتۍ گوٚو پردن ینگارو مردٕ آکاشو۔ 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 چھُم کوچرس منٛز زٲے جارو کتہِ پیارو۔ منٛزٕ چیٖنٕکۍ سوداگرو کتہِ پیارو۔ چھُم کوچرس منٛز زٲے جارو کتہِ پیارو۔ منٛزٕ چیٖنٕکۍ سوداگرو کتہِ پیارو۔ کتہِ آو کتہِ چھُکھ وطن دارو کتہِ پیارو۔ منٛزٕ چیٖنٕکۍ سوداگرو کتہِ پیارو۔ نغمے منصور گزان ہوکارو ساز سیتار نئی۔ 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 ہاے۔ بیدارو کتہِ پیارو۔ پگاہ چٲنِس سوداگرو کتہِ پیارو۔ کتہِ آ کتہِ چھُکھ وطن دارو کتہِ پیارو۔ پگاہ چٲنِس سوداگرو کتہِ پیارو۔ جہر سۭتی ژوٚل زٲکرس زنگارو، رنگہِ سبز پوش گوٚو۔ جہر سۭتی ژوٚل زٲکرس زنگارو، رنگہِ سبز پوش گوٚو۔ جہر سۭتی ژوٚل زٲکرس زنگارو، رنگہِ سبز پوش گوٚو۔ پۄختہٕ کالن چھُ نٲلۍ مۄختہٕ ہارو، کتہِ پیارو۔ پگاہ چٲنِس سوداگرو کتہِ پیارو۔ پۄختہٕ کالن نٲلۍ مۄختہٕ ہارو، کتہِ پیارو۔ پگاہ چٲنِس سوداگرو کتہِ پیارو۔ کتہِ آ کتہِ چھُکھ وطن دارو کتہِ پیارو۔ پگاہ چٲنِس سوداگرو کتہِ پیارو۔ لٲلہِ ہٕنٛدِ گرِ چھی وستہٕ دربارو احمد مجنوٗنس۔ لٲلہِ ہٕنٛدِ گرِ چھی وستہٕ دربارو احمد مجنوٗنس۔ لٲلہِ ہٕنٛدِ گرِ در وستہٕ دربارو احمد مجنوٗنس۔ لٲلہِ ہٕنٛدِ گرِ چھی وستہٕ دربارو احمد مجنوٗنس۔ احمد سر پٹوٲرۍ ہُشارن ہُشارو کتہِ پیارو۔ پگاہ چٲنِس سوداگرو کتہِ پیارو۔ احمد صٲبِ پٹوٲرۍ ہُشارن ہُشارو کتہِ پیارو۔ پگاہ چٲنِس سوداگرو کتہِ پیارو۔ کتہِ آ کتہِ چھُکھ وطن دارو کتہِ پیارو۔ پگاہ چٲنِس سوداگرو کتہِ پیارو۔ صبح پھوٚل تَے بُلبُلو، تُل شورِ غوغا۔ گٔیَس بیدار مُسلم چشمِ شیدا۔ ولو ہا باغوانو بہارُک شان پیدا کر۔ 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 پھلن گُل کتھ کرن بُلبُل، پھلن گُل کتھ کرن بُلبُل، تیُتھُے سامان پیدا کر۔ ولو ہا باغوانو بہارُک شان پیدا کر۔ چمن وٲران رِوان شبنم ژٔٹِتھ جامے۔ پریشان۔ چمن وٲران یِوان شبنم، ژٔٹی جامے پریشان۔ چمن وٲران یِوان شبنم، ژٔٹی جامے پریشان۔ ژٔٹی جامے پریشان، ژٔٹی جامے پریشان۔ گُلن تہٕ بُلبُلن اندر غُبارے جان پیدا کر۔ بدلو آباد مانو آباد شان پیدا۔ گُلن تہٕ بُلبُلن اندر غُبارے جان پیدا کر۔ بدلو آباد مانو آباد شان پیدا۔ پھلن گُل کتھ کرن بُلبُل، پھلن گُل کتھ کرن بُلبُل، یُتھُے سامان پیدا کر۔ بدلو آباد مانو نو بہارُک شان پیدا کر۔ محبت پننہِ وطنُک کوٗر آسُن شوٗبہِ اِنسانس۔ محبت پننہِ وطنُک کوٗر آسُن شوٗبہِ اِنسانس۔ محبت پننہِ وطنُک کوٗر آسُن شوٗبہِ اِنسانس۔ آسُن شوٗبہِ اِنسانس۔ آسُن شوٗبہِ اِنسانس۔ ژٕ ایمان منزلس واتکھ، یُتھُے ایمان پیدا کر۔ بدلو آباد مانو آباد شان پیدا۔ ژٕ ایمان منزلس واتکھ، یُتھُے ایمان پیدا کر۔ بدلو آباد مانو آباد شان پیدا۔ پھلن گُل کتھ کرن بُلبُل، پھلن گُل کتھ کرن بُلبُل، یُتھُے سامان پیدا کر۔ بدلو آباد مانو آباد شان پیدا۔ کری کُس بُلبُل آزاد پنجرس منٛز ژٕ نالان چھُکھ؟ کری کُس بُلبُل آزاد پنجرس منٛز ژٕ نالان چھُکھ؟ کری کُس بُلبُل آزاد پنجرس منٛز ژٕ نالان چھُکھ؟ پنجرس منٛز ژٕ نالان چھُکھ۔ پنجرس منٛز ژٕ نالان۔ پننے دست پننٮ۪ن مُشکلن آسان پیدا۔ بدلو آباد مانو آباد شان پیدا۔ پننے دست پننٮ۪ن مُشکلن آسان پیدا۔ بدلو آباد مانو آباد شان پیدا۔ پھلن گُل کتھ کرن بُلبُل، پھلن گُل کتھ کرن بُلبُل، یُتھُے سامان پیدا کر۔ بدلو آباد مانو آباد شان پیدا۔ چھُ باغس جانور بولان، مگر آواز چھکھ بیوٚن بیوٚن۔ چھُ باغس جانور بولان، مگر آواز چھکھ۔ چھُ باغس جانور بولان، مگر آواز چھکھ بیوٚن بیوٚن۔ مگر آواز چھکھ بیوٚن بیوٚن۔ مگر آواز چھکھ۔ یِہِنٛدِس آلوس یارو اثر یکسان پیدا کر۔ زمیٖنس شٲعری ہٕنٛدِس کٔرِتھ ماجوٗر گُل پیدا۔ کٔرِتھ ماجوٗر گُل پیدا۔ کٔرِتھ ماجوٗر۔ وۄنۍ اتھ رنگیٖن باغس گُلے نالان پیدا۔ اتھ رنگیٖن باغس گُلے نالان پیدا۔ ولو ہا باغبان شان پیدا کر۔ ولو ہا باغبان شان پیدا کر۔ نو بہارُک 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 شان پیدا، نو بہارُک شان پیدا۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ عبدالرشید لون صٲب، سٮ۪ٹھاہ مَزٕ آو۔ تہٕ مےٚ کوٚر گۄڈَے عرض، ییٚمہِ ساتہٕ یہِ تُہُنٛد آیٹم شروٗع گوٚو، تَمہِ برٛونٛہہ زِ تُہۍ چھِو یُس زَن یہِ اَسہِ فوک میوٗزِک، یُس زَن کلچرل سوسایٹی چھِ، سدا بہار کلچرل سوسایٹی، اَتھ سیکرٹری۔ یہِ آن لاین شو ییٚمہِ ساتہٕ أسۍ کران چھِ پنٛنٮ۪ن بوزَن والٮ۪ن، پنٛنٮ۪ن وٕچھَن والٮ۪ن برٛونٛہہ کَنہِ، تہٕ کوٗتاہ فٲیدٕ میلان چھُ؟ اَمہِ سۭتۍ چھُ دِلُک سکوٗن گژھان تھوڑا تازٕ۔ باقٕے مٲلی مدد چھُنہٕ اَتھ میلان کینٛہہ، البتہ سکوٗن چھُ میلان، روحٲنی سکوٗنیت چھِ میلان۔ روحٲنی سکوٗن چھُ میلان۔ ساروی کھۄتہٕ بٔڑ کَتھ چھِ سۄے، روحٲنی سکوٗن چھِ ساروی کھۄتہٕ بٔڑ کَتھ۔ چلو، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تُہُنٛد۔ تہٕ ییٚتنَس چھُم بیٛاکھ چیٖز اَکھ عرض زِ ییٚمہِ ساتہٕ أسۍ پنٛنٮ۪ن میوٗزِشَنَن ہٕنٛز یا سازندرَن ہٕنٛز کَتھ کَران چھِ، منٛزٕ منٛزٕ چھُ سازندرَن پٮ۪وان تھَکھ تہِ دیُن یا منٛزٕ منٛزٕ چھُ سازندر پٮ۪وان چینج تہِ کَرُن۔ تَمہِ سۭتۍ چھُ زٕ فٲیدٕ میلان۔ اَکھ چھُ اَسہِ أمِس سازندرَس، أمِس اِنسٹرٛوٗمٮ۪نٛٹلِسٹَس ریسٹ میلان، تہٕ بیٚیہِ چھُ اَسہِ بیٛاکھ اَکھ چیٖز سَپدان، سُہ گوٚو نٔو اَتھٕ، یُس زَن نوٚو اَتھٕ یِوان چھُ، نوٚو اَکھ نفر یِوان چھُ، نوٚو آرٹِسٹ یِوان چھُ، أمۍ سُنٛد تہِ چھِ أسۍ فن وٕچھان یا بوزان۔ تہٕ وۄنۍ یِم زَن اَسہِ سازندر تبدیٖل سَپدَن، وحید احمد میٖر صٲبنہِ بدلہٕ یِن اَسہِ سارنگی پٮ۪ٹھ بشیٖر احمد سِرنوٗ، نٔٹِس پٮ۪ٹھ یِن محمد شفیع رحمو تہٕ تُمبکھ نارِ پٮ۪ٹھ یِن نواز احمد صٲب۔ مۄختصر کَتھ چھِ یی زِ ییٚمہِ ساتہٕ أسۍ کانٛہہ شو یُتھ پیش کران چھِ، یہِ چھُ آسان سیٚدِ سیوٚد زبٲنۍ مدد کرُن، زبٲنۍ گۄڈ برُن۔ ییٚمہِ ساتہٕ أسۍ پننہِ کٲشرِ زبٲنۍ ہٕنٛز کتھ کران چھِ، سٲنۍ کٲشِر زبان چھِ مٲرۍ مٲنٛز زبان۔ سۄ زبان یۄسہٕ رسول میٖرنٮ۪ن رومٲنی خیالن وٮ۪ستارٕ سان باوتھ کران چھِ، یۄسہٕ مہجوٗر صٲبنٮ۪ن تازٕ خیالن ہٕنٛز زبان چھِ، یۄسہٕ آزاد صٲبنِس ہمہ پہلو شخصیتس متعارف کرن واجٮ۪نۍ زبان چھِ۔ کینٛژن ہُنٛد خیال چھُ زِ یۄس یہِ زبان چھِ، یہِ نسا چھنہٕ جذباتن پوٗرٕ پٲٹھۍ واش کڑان کینٛہہ۔ مگر میون ذٲتی خیال چھُ زِ یِم دوست یہِ ونان چھِ، تِمن چھُنہٕ حبہٕ خوتوٗنہِ ہُنٛد کانٛہہ نغمہٕ کنن آسان گوٚمُت۔ تِمو چھُنہٕ للہٕ دٮ۪دِ ہُنٛد ویدانت یا تصوف کنو بوٗزمُت آسان کینٛہہ۔ اگر بوٗزمُت آسہِ ہٮ۪کھ، تیٚلہِ ونہٕ ہن نہٕ یہِ کتھ کینٛہہ۔ بہرحال دِمو بیٚیِس أکِس فنکارس دعوت، تمہِ پتہٕ کرو تۄہہِ سۭتۍ بیٚیہِ تہِ کتھا باتھا۔ یِم فنکار چھِ بلال احمد دھوبی صٲب۔ بہٕ چھُس گُزٲرِش کران زِ بلال احمد دھوبی صٲب انن سٹیجس پٮ۪ٹھ تشریف۔ بلال صٲب یِن پننہِ فنُک کرن مظٲہرٕ، تہٕ تمہِ برونٛہہ کرو أسۍ بلال احمد صٲبس سۭتۍ زٕ کتھٕ یِہنٛزِ زندگی یا فنس متعلق، تمہِ پتہٕ بوٗزِو تُہۍ یِہُنٛد بٲتھ تہِ۔ السلام علیکم بلال صٲب، ٹھیٖک چھِو حظ؟ گۄڈٕنیتھ ؤنۍ تو پننٮ۪ن تمام وٕچھن والٮ۪ن، بوزن والٮ۪ن، یِم زن وٕنکٮ۪ن آن لاین تُہۍ وٕچھان چھِ، تۄہہِ کتہِ پٮ۪ٹھ اوٚنوٕ تشریٖف؟ پُلوامہ، رُہمو۔ رُہمو پُلوامہ۔ اہن حظ۔ تہٕ کوٗتاہ کال ووت تۄہہِ گٮ۪ونس سۭتۍ لۄے کھۄے تھاوان؟ لۄکٹہِ پٮ۪ٹھَے، سکوٗل پٮ۪ٹھَے گوٚو ہَژٕے۔ اگر بہٕ یہِ پرٛژھٕ زِ مایکروفون کٔرۍتو تھوڑا بہت فیس، تِکیٛازِ یہِ چھُ آواز بِکھران حظ۔ بِلکُل۔ تُہۍ چھِو پانہٕ وۄستاد، تۄہہِ چھُ پتہ ییٚمہِ ساتہٕ أسۍ مایکروفون فیور کرو، سٲنۍ آواز واتہِ دُنیہکِس پرٛٮ۪تھ کُنہِ کوٗنس تام، بِلکُل، بغٲر رُکاوٹ۔ تہٕ وۄستاد کٕم چھِ تۄہہِ روٗدمٕتۍ گۄڈٕ؟ سُہ حظ اوس اَسہِ تَتی، تٔمِس ٲسۍ وَنان محمد سلطان کُمار۔ تِموٕے چھِو ہیٚچھنٲومٕتۍ۔ چلو، یَتھ آن لاین پروگرامس منٛز تُہُنٛد خٲر مقدم، کیٛاہ کٔرِو وٕنکیٚنَس پیش؟ نیامہٕ صٲب۔ نیامہٕ صٲبُن کلام رٔوِس منٛز۔ رٔفِس منٛز بیٚیہِ شمس صٲب۔ بسم اللہ الرحمن الرحیم۔ سُے ہا اوس تہٕ سُے ہو آسی، سُے سُے کٔرزِ حاض۔ سُے ہا بسٲری اندیشہِ کاسی۔ آز وو پایس پٮ۪تو۔ سُہ نا چھُ وٕچھان قیٖلس تہٕ قالس، سُہ حظ چھُ وٕچھان دِل کِس حالس کُن۔ ذِکرِ حق پربازیو دیُت تالس، دیوی راز زالس منٛز۔ دِل نیوٗتھ کوٚرمُت جان مےٚ ما کینٛہہ تہِ خبر چھم۔ دِل نیوٗتھ کوٚرمُت ژےٚ جان مےٚ ما کینٛہہ تہِ خبر چھم۔ ہر چندٕ یہِ چھُ چون جان مےٚ ما کینٛہہ تہِ خبر چھم۔ تیٚلہِ کر ٲسٕم بۄد، اوٚنتھس از عشقہٕ کھۄد۔ تیٚلہِ کر ٲسٕم بۄد، اوٚنتھس از عشقہٕ کھۄد۔ تیٚلہِ کر ٲسٕم بۄد، اوٚنتھس از عشقہٕ کھۄد۔ اوٚنتھس از عشقہٕ کھۄد، اوٚنتھس از عشقہٕ کھۄد۔ وۄنۍ گوٚو سا نافرمان، کینٛہہ تہِ خبر چھم۔ وۄنۍ گوٚو سا نافرمان، کینٛہہ تہِ خبر چھم۔ ہر چندٕ یہِ چھُ چون جان، کینٛہہ تہِ خبر چھم۔ قلمس ترٛووُتھ کتھ، ارشاد لیوٚکھنَے خط۔ قلمس ترٛووُتھ کتھ، ارشاد لیوٚکھنَے خط۔ قلمس ترٛووُتھ کتھ، ارشاد لیکھنٕے خط۔ ارشاد لیکھنٕے خط، ارشاد لیکھنٕے خط۔ خط معنی بہٕ ما زانہٕ، ییٚتہِ خبر چھم۔ خط معنی بہٕ ما زانہٕ، ییٚتہِ خبر چھم۔ ہر چند یہِ چھُ چون جان مےٚ ما ییٚتہِ خبر چھم۔ ابلیسس لوٚدُتھ ژےٚ بار، دُنیا ژےٚ تھوٚوتھس کار۔ ابلیسس لوٚدُتھ بار، دُنیا ژےٚ تھوٚوتھس کار۔ ابلیسس لوٚدُتھ ژےٚ بار، دُنیا ژےٚ تھوٚوتھس کار۔ دُنیا ژےٚ تھوٚوتھس کار، دُنیا ژےٚ تھوٚوتھس کار۔ پانہٕ گژھِ ترٛٲیِتھ خان، ییٚتہِ خبر چھم۔ پانہٕ گژھِ ترٛٲیِتھ خان، ییٚتہِ خبر چھم۔ ہر چند یہِ چھُ چون جان مےٚ ما ییٚتہِ خبر چھم۔ ابلیسس لوٚدُتھ ژےٚ بار، دُنیا ژےٚ تھوٚوتھس کار۔ ابلیسس لوٚدُتھ بار، دُنیا ژےٚ تھوٚوتھس کار۔ ابلیسس لوٚدُتھ ژےٚ بار، دُنیا ژےٚ تھوٚوتھس کار۔ دُنیا ژےٚ تھوٚوتھس کار، دُنیا ژےٚ تھوٚوتھس کار۔ پوٚز تھے اَپُز اظہار مےٚ ما ییٚتہِ خبر چھم۔ پوٚز تھے اَپُز اظہار مےٚ ما ییٚتہِ خبر چھم۔ ہر چند یہِ چھُ چون جان مےٚ ما ییٚتہِ خبر چھم۔ سۭتۍ سۭتۍ کٔرِم کار، ژےٚ نِش چھُم اظہار۔ سۭتۍ سۭتۍ کٔرِم کار، ژےٚ نِش چھُم اظہار۔ سۭتۍ سۭتۍ کٔرِم کار، ژےٚ نِش چھُم اظہار۔ ژےٚ نِش چھُم اظہار، ژےٚ نِش چھُم اظہار۔ بہٕ ما زانہٕ یۄس تۄہہِ جان مےٚ ما ییٚتہِ خبر چھم۔ بہٕ ما زانہٕ یۄس تۄہہِ جان مےٚ ما ییٚتہِ خبر چھم۔ ہر چند یہِ چھُ چون جان مےٚ ما ییٚتہِ خبر چھم۔ دۄن دیٖدنٕے منٛز باغ، اَژنیم أتۍ ہیوٗ زاگ۔ دۄن دیٖدنٕے منٛز باغ، اَژنیم أتۍ ہیوٗ زاگ۔ دۄن دیٖدنٕے منٛز باغ، اَژنیم أتۍ ہیوٗ زاگ۔ اَژنیم أتۍ ہیوٗ زاگ، اَژنیم أتۍ ہیوٗ زاگ۔ اَکہِ دانہٕ پھوٚل سُنٛد باغ مےٚ ییٚتہِ خبر چھم۔ اَکہِ دانہٕ پھوٚل سُنٛد باغ مےٚ ییٚتہِ خبر چھم۔ ہر چند یہِ چھُ چون جان مےٚ ییٚتہِ خبر چھم۔ دۄن دیٖدنٕے منٛز باغ، اَژنیم اَکہِ ہیوٗ زاگ۔ اَکہِ دانہٕ پھوٚل سون باغ مےٚ ما کینٛہہ تہِ خبر چھم۔ بیٚہہ زِ ما رۄخسار دٲری تُہۍ کٔرِو۔ پرتوِ انوار دٲری تُہۍ کٔرِو۔ کتھ چھُ شمشاد یا صنوبر کام کٔس؟ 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 سروِ خۄش رفتار دٲری تُہۍ کٔرِو۔ سروِ خۄش رفتار دٲری تُہۍ کٔرِو۔ چشم خوٗنی گٔیہِ مےٚ یارو ژےٚ وٕچھان۔ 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 چہرے گُل انار دٲری تُہۍ کٔرِو۔ چہرے گُل انار دٲری تُہۍ کٔرِو۔ موے عنبر تا کمبر چھُ مُشک بوے۔ موے عنبر تا کمبر چھُ مُشک بوے۔ موے عنبر تا کمبر چھُس مُشک بوے۔ موے عنبر تا کمبر چھُس مُشک بوے۔ بر کمبر شب چار دٲری تُہۍ کٔرِو۔ بر کمبر شب چار دٲری تُہۍ کٔرِو۔ کال سرپھو نال وُلہم شوق سان۔ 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 زُلف چھِ شاہمار دٲری تُہۍ کٔرِو۔ شاہ مالہاری کوئی کریم۔ کرتھ بہٕ اکھ اشارہ نازٕ سان۔ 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 ناز ادا ساز کوئی کریم۔ ناز ادا ساز کوئی کریم۔ بہار نیامے مارنے آو خشیٖم سان۔ بہار نیامے مارنے آو خشیٖم سان۔ بہار نیامے مارنے آو خشیٖم سان۔ ست سپر سالار کوئی کریم۔ ست سپر سالار کوئی کریم۔ پرتوِ انوار کوئی کریم۔ کوئی کریم۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ بِلال احمد دھوبی صٲب، سٮ۪ٹھاہ مَزٕ آو۔ وۄمید چھِ اَسہِ یِم زَن سٲری وٕچھَن وٲلۍ چھِ، تِمَن تہِ آسہِ مَزٕ آمُت۔ شُکریہ۔ اِنسان چھُ دُنیاہَس منٛز یی کوٗشِش کَران زِ بہٕ گوٚژھُس زِندگی بہتر پٲٹھۍ گُزارُن۔ کانٛہہ لغزش گٔژھٕم نہٕ گژھٕنۍ، کانٛہہ غلطی گٔژھٕم نہٕ گژھٕنۍ۔ شیخ العالم شیخ نور الدین نورانی رحمتہ اللہ علیہ فرماوان، دپان، رٕتٮ۪ن رٕتٮ۪ن علیحدٕ ژارن، تھرٕ چھم وۄتھما گۄناہ گارن سۭتۍ۔ رٕتٮ۪ن رٕتٮ۪ن علیحدٕ ژارن، تھرٕ چھم وۄتھما گۄناہ گارن سۭتۍ۔ پُلہِ صراطس تارٕ ییٚلہِ تارن، وۄمید چھم ژۄن یارن سۭتۍ۔ اللہ تعالیٰ دِیِن توفیق زِ یۄس تہِ کٲم أسۍ کران چھِ، أسۍ گٔژھۍ سۄ بہتر پٲٹھۍ انجام دِنۍ۔ ییٚمہِ ساتہٕ أسۍ پرٛٮ۪تھ کانٛہہ کٲم، یۄس اَسہِ ذِمہٕ تھاونہٕ آمٕژ چھِ، بہتر پٲٹھۍ انجام دِمو، تیٚلہِ ہٮ۪کو ؤنِتھ زِ سٲنۍ زندگی چھِ أکِس جان وَتہِ پٮ۪ٹھ پکان۔ بہرحال، یہِ چھُ آن لاین شو، تُہۍ چھِو پننٮ۪ن گرن منٛز بِہِتھ پننٮ۪ن موبایل سیٹن پٮ۪ٹھ یا ٹیبن پٮ۪ٹھ یا لیپ ٹاپن پٮ۪ٹھ یہِ پروگرام وٕچھان۔ تہٕ سٲنۍ کوٗشِش چھِ یی زِ اَکہِ طرفہٕ ییٚتہِ أسۍ ییٚمہِ زبٲنۍ ہٕنٛز خدمت کرو، کٲشرِ زبٲنۍ ہٕنٛز خدمت کرو، تَتہِ یُس زَن سٲنۍ یہِ رٮ۪وایت چھِ، سٲنۍ ارزتھ چھِ، سٲنۍ ارزتھٕے یٲژ نہٕ، سٲنۍ پرٛزنتھ تہِ، سُہ گوٚو سون کٲشُر سنگیٖت، کٲشِر موسیٖقی۔ وۄنۍ دِمو بیٚیِس أکِس فنکارس دعوت، ییٚمۍ اکھ خاص مقام پرٛوومُت چھُ۔ یِم چھِ فیروز احمد شاہ صٲب۔ فیروز صٲبس دِمو دعوت زِ تِم انن سٹیجس پٮ۪ٹھ تشریٖف۔ فیروز صٲب تہِ کرن تۄہہِ برونٛہہ کنہِ پننہِ فنُک مُظٲہرٕ۔ السلام علیکم۔ السلام علیکم۔ فیروز صٲب، ٹھیٖک پٲٹھۍ چھِو حظ؟ شُکریہ۔ صحتِ بدن۔ حالانکہ یِم تہِ فنکار وُنیُک تام آیہِ، تِمن چھنہٕ آن لاین گٮ۪ونٕچ تیٖژ صحیح۔ حٲل یا ایکسپیٖریَنس؟ گۄڈٕنیتھ کوٚر مےٚ سٹارٹ یہِ ہسا آن لاین پروگرام عبدالاحد آزادس پٮ۪ٹھٕے۔ بہت اچھا۔ ٲسۍ أسۍ أتھۍ واریاہ سۭتۍ۔ اَصٕل۔ وٕنکیٚن کیٛاہ بوزناوو؟ وٕنکیٚن بوزناوو بہٕ، تِکیازِ أکِس فنکارس چھُ آسان، یِم چھِ سٲری صوٗفی شٲعرن ہُنٛد چھُ معرفتٕے، مگر مےٚ چھُ زیادٕ پہم لگاو وہاب صٲب کھارس سۭتۍ۔ صحیح۔ بہٕ چھُس زیادٕ پہمن تُہُنٛدُے فین، تِکیازِ تَتھ سۭتۍ چھِ اَسہِ پیٖر مُریٖدی تہِ۔ صحیح۔ وہاب صٲبَس سۭتۍ، احمد صٲب مچامَس سۭتۍ، یِمَن سۭتۍ چھِ اَسہِ پیٖر مُریٖدی۔ مگر یہِ ہسا یہِ، أمِس ٲس وٲلِد صٲب، ہٲتھۍ کھار صٲب۔ ہٲتھۍ کھار صٲبُن فن چھُنہٕ زیادٕ عام کینٛہہ۔ مےٚ چھُ آز انتخاب کوٚرمُت ہٲتھۍ کھار صٲبُن۔ احمد صٲب مچام سرہندی تہِ چھِ تِمن وَنان۔ اہن حظ۔ تہٕ یِم چھِ سلسلہ چشتی بُزرگ۔ اہن حظ۔ تہٕ تَمہِ پَتہٕ یِم زَن وہاب کھار چھِ، وہاب کھار تہِ چھِ سلسلہ چشتی۔ اہن حظ، اہن حظ۔ واز صٲب چھُ، وہاب صٲب چھُ۔ صحیح، صحیح۔ واز محموٗد چھُ تِمن اکھ پیٖرٕ بوج تہِ تہٕ ہمکال شٲعر تہِ۔ تِکیازِ فیروز احمد شاہ صٲبن چھُ سٲرٕے زندگی صرف کٔرمٕژ صوٗفیتس سۭتی۔ چلو، بسم اللہ کٔرِو۔ انشاءاللہ۔ وۄمید چھِ یِم زَن اَسہِ سٲری وٕنکیٚنَس دوست وٕچھان چھِ، تِمن تہِ یی مَزٕ۔ انشاءاللہ۔ بسم اللہ۔ بہارُک وقت خۄشوُن گوٚژھ جام آسُن۔ 14ہمہِ زوٗنہِ ہُنٛد گوٚژھ، 14ہمہِ زوٗنہِ ہُنٛد گوٚژھ شام آسُن۔ شبابٕکۍ نغمہٕ گٔژھۍ آسٕنۍ نَٹٮ۪ن پٮ۪ٹھ۔ شبابٕکۍ نغمہٕ گٔژھۍ آسٕنۍ نَٹٮ۪ن پٮ۪ٹھ۔ مےٚ گوٚژھ بیٚیہِ برٛونٛہہ کنہِ گُلفام آسُن۔ نوٚمن زوٗنہٕ رٲژن قدر کٔرۍزِ ساقی۔ رِندن رٔچھزِ دِل، لال مس بٔرزِ ساقی۔ یہِ نوٚو ساقی زاکہِ دام باپتھ پھِرکھ بُتھ۔ یہِ نوٚو ساقی زاکہِ دام باپتھ پھِرکھ بُتھ۔ پھُٹٮ۪س دِل پنُن، پھُٹٮ۪س دِل پنُن، شیٖشہٕ دِل سٔرزِ ساقی۔ زُنہٕ گاش سٲل کر مٲل متہِ میانہِ۔ زُنہٕ گاش سٲل کر مٲل متہِ میانہِ۔ رویس چون جان مٲل متہِ میانہِ۔ او رویس چون جان مٲل متہِ میانہِ۔ مٲل متہِ میانہِ، مٲل متہِ میانہِ۔ کارِ عاشق چھی حال کانٛہہ للوان۔ کارِ عاشق چھی حال کانٛہہ للوان۔ وَلہٕ بار چھی میٲنی مٲل متہِ میانہِ۔ وَلہٕ بار چھی میٲنی مٲل متہِ میانہِ۔ آز رویس چھُ چون جان مٲل متہِ میانہِ۔ شہبازن سۭتۍ گِنٛدنے تو۔ یِمن شہبازن سۭتۍ گِنٛدنے تو۔ نوٚمن زانن سۭتۍ مٲل کوتاہ آیا بولی کرایا۔ کوتاہ آیا بولی کرایا۔ امہِ بولہِ ہُنٛد وۄنۍ سر مول متہِ میانہِ۔ 14 سال آے مول متہِ میانہِ۔ بولہِ ہُنٛد وۄنۍ سر مول متہِ میانہِ۔ 14 سال آے مول متہِ میانہِ۔ رویس چھُنہٕ شر مول متہِ میانہِ۔ 14 سال آے مول متہِ میانہِ۔ وَلہٕ مول متہِ میانہِ، مول متہِ میانہِ۔ 14 سال آے مول متہِ میانہِ۔ طوطہٕ بول بوشس مشتاق عالم۔ طوطہٕ بول بوشس مشتاق عالم۔ اکھ طوطہٕ بول بوشس مشتاق عالم۔ طوطہٕ بول بوشس مشتاق عالم۔ بہٕ چھُس اَن پَڑھ مول متہِ میانہِ۔ 14 سال آے مول متہِ میانہِ۔ بہٕ چھُس اَن پَڑھ مول متہِ میانہِ۔ 14 سال آے مول متہِ میانہِ۔ رویس چھُنہٕ شر مول متہِ میانہِ۔ 14 سال آے مول متہِ میانہِ۔ رویس چھُنہٕ شر مول متہِ میانہِ۔ 14 سال آے مول متہِ میانہِ۔ وستوٗرۍ وَن کے حاجوٗ یارو۔ وستوٗرۍ وَن کے حاجوٗ یارو۔ وستوٗرۍ وَن کے حاجوٗ یارو۔ کوتاہ ژٕ خۄش کر مول متہِ میانہِ۔ 14 سال آے مول متہِ میانہِ۔ ژٕ کوتاہ خۄش کر مول متہِ میانہِ۔ 14 سال آے مول متہِ میانہِ۔ رویس چھُنہٕ شر مول متہِ میانہِ۔ 14 سال آے مول متہِ میانہِ۔ سۄنہٕ ناگے ہیٚژمَس زاگے۔ سۄنہٕ ناگے ہیٚژمَس زاگے۔ سۄنہٕ ناگے ہیٚژمَس زاگے۔ تَتٮ۪تھ درٛاو شرحل مول متہِ میانہِ۔ تَتٮ۪تھ درٛاو شرحل مول متہِ میانہِ۔ دٮ۪دٕ ماجہِ ہِنٛدِس تَتھ دربارس۔ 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 چھُ حٲج صٲب اندر مول متہِ میانہِ۔ حٲج کھار اندر مول متہِ میانہِ۔ وَلہٕ حٲج کھار چھُ اندر مول متہِ میانہِ۔ رویس چھُنہٕ شر مول متہِ میانہِ۔ مول متہِ میانہِ۔ مول متہِ میانہِ۔ مول متہِ میانہِ۔ زُنہٕ گاش صٲب مول متہِ میانہِ۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ فیروز صٲب۔ پٔزۍ پٲٹھۍ آو مَزٕ۔ اِنشاءاللہ۔ تہٕ یۄس یہِ تۄہہِ پَنٕنۍ آہنٛگ، یُس زَن پَنُن انٛگ چھُو تۄہہِ، اِنشاءاللہ یہِ تھٲیزیو برقرار۔ اِنشاءاللہ۔ رب الکریٖم دِیِن تۄہہِ زیادٕ زیادٕ آسان۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ چھُس بہٕ نۄمن سازندرن ہُنٛد تہِ، تِکیازِ سازندرن بجاے چھُ لیڈر آسان ادھورا۔ بِلکُل صحیح۔ بہٕ چھُس نۄمن رباب پلیرن ہُنٛد تہِ شُکر گُزار، یِم نٔٹۍ پلیر، یِم تِم ہنارِ پٮ۪ٹھ ٲسۍ سارنٕے ہُنٛد۔ تِمن کوٚر مےٚ گۄڈَے شُکریہ، مےٚ ووٚن گۄڈَے، یُس زَن لیڈر آسان چھُ، سُہ چھُ یِمن وَرٲے نامُکمل۔ شُکریہ تُہُنٛد۔ السلام علیکم۔ تہٕ سازندن پٮ۪ٹھٕ پیوم یاد زِ بیٚیہِ تہِ کرو کینٛہہ سازندر چینج، یعنی کہِ وۄنۍ یِن ربابس پٮ۪ٹھ فاروق احمد نہِ جایہِ نذیٖر احمد شاہ صٲب تہٕ نٔٹِس پٮ۪ٹھ یِن محمد حسین شاہ صٲب۔ انسان چھُ کوٗشِش کران دوستو زِ بہٕ گوٚژھُس یہِ زندگی آرام سان گُزارُن، ٹھیٖک پٲٹھۍ گُزارُن۔ تہٕ ٹھیٖک پٲٹھۍ زندگی گُزارنہٕ خٲطرٕ چھِ کینٛہہ شرط تہِ آسان۔ ییٚمہِ ساتہٕ انسان حقس پٮ۪ٹھ روزِ، پٔزِس پٮ۪ٹھ روزِ، تیٚلہِ چھِ أسۍ یہِ ہٮ۪کان ؤنِتھ زِ یہِ ہسا گٔے بہتر زندگی۔ تہٕ یوٚتام زن زندگی ہُنٛد تعلق چھُ، مُختٔلِف دور چھِ یِوان، تِتھۍ، ییٚمہِ ساتہٕ یہِ دٔپۍ زِ تہِ اِنسان چھُ دَپان، میٲنۍ یۄس زَن یہِ نَیا چھِ، یۄس زَن یہِ زِندگی ہٕنٛز ناو چھِ، یہِ ہسا ہیٚژٕنۍ یِہوٚے اورٕ یورٕ ہِش نَژٕنۍ۔ مگر یِم زَن غٲرت مند لوٗکھ آسان چھِ، تِم چھِنہٕ پَنُن غٲرت پَتھر دِوان پٮ۪نہٕ کینٛہہ۔ بہرحال، وۄنۍ دِمو بیٚیِس أکِس فنکارس دعوت۔ یہِ چھِ اکھ وادی ہٕنٛز وۄتھوٕنۍ گلوکارہ عائشہ وانی جی۔ عائشہ وانی جی دِمو آلو زِ تِم انن تشریف سٹیجس پٮ۪ٹھ۔ عائشہ جی، اکھ سوال چھُم ذہنس منٛز یِوان، کیٛاہ چھِ وٕنکیٚنس کیفیت ییٚمہِ ساتہٕ تُہۍ وٕنکیٚنس آن لاین پرفارم کرن وٲلۍ چھِو؟ واریاہ زیادٕ خوشی چھےٚ مےٚ زِ عادل صٲبن دیُت اَسہِ دعوت یور، مےٚ دیُتُن اکھ موقعہٕ تاکہِ آن لاین پروگرام کرو۔ یہِ چھِ أمۍ سٕنٛز گۄڈٕنٮ۪تھ واریاہ زیادٕ بٔڑ کَتھ کہِ آن لاین، مطلب، یِتھ پٲٹھۍ پروگرام کرو۔ وٕنکیٚس یِم حالات چھِ، تَمہِ کِنۍ یِم لُکھ پریشان چھِ گٔمٕتۍ بٮ۪مارِ سۭتۍ، تہٕ تاکہِ سٲنۍ چھِ یِہوٚے کوٗشِش کہِ عادل صٲبٕنۍ چھِ یِہوٚے کوٗشِش کہِ لُکھ گژھن خۄش گژھٕنۍ۔ اینٹرٹین گژھن گژھٕنۍ، صحیح کَتھ چھِ۔ تہٕ ییٚتنَس چھُ تمام وٕچھن والٮ۪ن، بوزن والٮ۪ن یہِ وَنُن بَڑٕ ضروٗری زِ یۄس زَن یہِ عائشہ وانی جی وۄتھوٕنۍ سٲنۍ فنکارہ چھِ، یِم چھِ لایٹٕچ فنکارہ، یعنی کہِ غزلٕکۍ فنکار۔ تہٕ یہِ وَنُن تہِ چھُ ضروٗری زِ سون یُس کٲشُر غزل چھُ، یہِ تہِ چھُنہٕ سانہِ فوکہٕ نِش جُدا کینٛہہ۔ ییٚمہِ ساتہٕ تُہۍ وٕچھِو، تِمنٕے فوک طرزن پٮ۪ٹھ چھُ یِوان غزل تہِ گٮ۪ونہٕ۔ تہٕ آز یِم زَن یِمن سۭتۍ سازندر چھِ، یِم چھِ سٲری فوکٕکۍ سازندر۔ تہٕ اَسہِ چھِ وۄمید زِ یِم زَن سٲری وٕنکیٚنَس دوست پوٗرٕ دُنیاہَس منٛز تۄہہِ وٕچھان چھِو، تِم سپدن محظوٗظ۔ کٔرِو بسم اللہ۔ لالس ونتے چھُ سوار سالس اندنی پنیر۔ لالس ونتے چھُ سوار سالس اندنی پنیر۔ لالس ونتے چھُ سوار سالس اندنی پنیر۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ عائشہ وانی جی تُہُنٛد، تۄہہِ رنٛزنٲوٕ سٲنۍ دِل۔ تہٕ یوٚدوَے کٲشرِس ادبس منٛز غزل لیکھنٕچ رٮ۪وایت ہنا ژیٖرۍ پہم آیہِ، اما پوٚز محمود گٲمی صٲبنہِ پٮ۪ٹھٕ یتھ دمس تام لیٖکھ سانیو شٲعرو اتھ صنفس منٛز شاہپارٕ۔ راونُک دۄکھ، پراونُک احساس، پراونُک احساس، پرارنٕچ کل۔ گویا محبوٗبہٕ سٕنٛدٮ۪ن صفتن ہٕنٛز گردان روٗز اردو تہٕ فارسی ادبٕکۍ پٲٹھۍ کٲشرِ غزلُک تہِ موضوع۔ وۄنۍ دِمو بیٚیِس أکِس فنکارس دعوت، ییٚمۍ کمسٕے وقتس منٛز واریاہ شہرت حٲصِل کٔر۔ یِم چھِ عادل منظور شاہ صٲب۔ بہٕ دِمہٕ دعوت زِ عادل منظور شاہ صٲب اَنن سٹیجس پٮ۪ٹھ تشریف۔ عادل منظور شاہ صٲبس متعلق چھِ یہِ کتھ ونٕنۍ بڑٕ ضروٗری زِ ییٚمہِ ساتہٕ تہِ یِم آلاپ دِوان چھِ یا پنٕنۍ آواز تۄہہِ تام واتناونٕچ کوٗشش کران چھِ، احساس چھُ گنان زِ یِم چھِ شاہ خانوادٕکۍ، یعنی منظور شاہ صٲبٕنۍ، یِم زن معروف گلوکار چھِ، تِہنٛدۍ فرزند۔ سٮ۪ٹھاہ سٮ۪ٹھاہ خٲر مقدم۔ تہٕ تۄہہِ چھِ آز زٕ ذِمہٕ وٲری۔ اکھ ذِمہٕ وٲری چھِ تۄہہِ ییٚمہِ یُس زن یہِ سٲنۍ کلچرل سوسایٹی چھِ، سدا بہار کلچرل سوسایٹی، اتھ چھِو تُہۍ آرگنایزر تہِ تہٕ پریزیڈنٹ تہِ، یعنی صدر۔ کۭژاہ بٔڑ ذِمہٕ وٲری چھےٚ یہِ؟ واریاہ، واریاہ بٔڑ ذِمہٕ وٲری چھِ۔ تِکیٛازِ ییٚمہِ ساتہٕ أسۍ کلچرٕچ کتھ کران چھِ، کلچر دٔپِتھ گوٚو سٲنۍ ارزتھ۔ بِلکُل۔ یہِ سنبھالٕنۍ، سندارٕنۍ، تتھ آیس منٛز تھاوٕنۍ، یُتھ زن پگاہ نٔو پُے یہِ ٹھیٖک پٲٹھۍ سنبھٲلِتھ ہیٚکہِ۔ بِلکُل۔ کیٛاہ کیٛاہ چھِو تُہۍ کران اتھ خٲطرٕ؟ امہِ خٲطرٕ چھِ أسۍ زیادٕ نَیَن، یِم زَن ینٛگ جنریشن چھِ، یُس سدا بہارُک مقصد چھُ، سُہ چھُ نٔو جنریشن یُس چھِ اَسہِ، تِمن زیادٕ موقعہٕ دیُن، پلس یُس ہِڈن ٹیلنٹ چھُ، سُہ نٮ۪بر کَڑُن۔ بِلکُل صحیح۔ تہٕ عادل منظور صٲب کیٛاہ کَرن وٕنکٮ۪ن پیش؟ بہٕ بوزناوٕ کلامِ جانباز صٲب، تَمہِ پتہٕ کلامِ آخُن صٲب۔ رٲوِس منٛز۔ رٲوِس منٛز۔ تہٕ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تُہُنٛد۔ تہٕ مےٚ چھُ پوٗرٕ وۄمید زِ ییٚتہِ تہِ یُس اِنسان وٕنکٮ۪نَس یہِ آن لاین پروگرام وٕچھان چھُ، سُہ سپدِ محظوٗظ۔ کٔرِو بسم اللہ۔ دوٚپمَس چھُ چانہِ وَرِ تَل سوزو گُداز شوٗبان۔ دوٚپمَس چھُ چانہِ وَرِ تَل سوزو گُداز شوٗبان۔ دوٚپنم چھِ سۭتۍ سازس، دوٚپنم چھِ سۭتۍ سازس چٲنۍ آواز شوٗبان۔ ژےٚ پھُٹرُتھ میون نازُک دِل نِگارا۔ ژےٚ پھُٹرُتھ میون نازُک دِل نِگارا۔ یہِ دِل اوسُم سٮ۪ٹھاہ قٲبِل نِگارا۔ یہِ دِل اوسُم سٮ۪ٹھاہ قٲبِل نِگارا۔ ژےٚ کَرِتھم دوٗرِ روٗزِتھ شوٗرِ باشے۔ ژےٚ کَرِتھم دوٗرِ روٗزِتھ شوٗرِ باشے۔ ژےٚ کَرِتھم دوٗرِ روٗزِتھ شوٗرِ باشے۔ ژےٚ کَرِتھم دوٗرِ۔ کتھ کیُتھ ژھانہٕ سٲحِل نگار۔ کتھ کیُتھ ژھانہٕ سٲحِل نگار۔ یہِ دِل اوسُم سٮ۪ٹھاہ قٲبِل نگار۔ اَکُے احسان کٔرۍزٮ۪م جانبازس۔ اَکُے احسان کٔرۍزٮ۪م جانبازس۔ اَکُے احسان کٔرۍزٮ۪م جانبازس۔ اَکُے احسان کٔرۍزٮ۪م جانبازس۔ جنازس روٗززٮ۪م شٲمِل۔ جنازس روٗززٮ۪م شٲمِل۔ یہِ دِل اوسُم سٮ۪ٹھاہ۔ اَکُے احسان کٔرۍزٮ۪م جانبازس، جنازس روٗززٮ۪م شٲمِل نگار۔ دوٚپمَس کھۄرن بہٕ نَمہٕ ہے، دوٚپنم أچھی گۄناہ۔ دوٚپمَس کھۄرن بہٕ نَمہٕ، دوٚپنم یہِ چھی گۄناہ۔ دوٚپمَس کھۄرن بہٕ نَمہٕ ہے، دوٚپنم أچھی گۄناہ۔ دوٚپمَس کھۄرن بہٕ نَمہٕ، دوٚپنم یہِ چھی گۄناہ۔ پانس سوار زیٖنی کوٚرنس بہٕ تٔمۍ فنا۔ دوٚپمَس کھۄرن بہٕ نَمہٕ، دوٚپنم یہِ چھی گۄناہ۔ لولے مےٚ ژٲنٛگۍ زاجے، واون ؤنِس خبر۔ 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 مندنٮ۪ن مشان کوٚرنم تیوٗتاہ تُلُن ہوا۔ دوٚپمَس کھۄرن بہٕ نَمہٕ، دوٚپنم یہِ چھی گۄناہ۔ مندنٮ۪ن مشان کوٚرنم تیوٗتاہ تُلُن ہوا۔ دوٚپمَس کھۄرن بہٕ نَمہٕ، دوٚپنم یہِ چھی گۄناہ۔ پانس سوار زیٖنی کوٚرنس بہٕ تٔمۍ فنا۔ دوٚپمَس کھۄرن بہٕ نَمہٕ، دوٚپنم یہِ چھی گۄناہ۔ راکھٲلنم مےٚ سٲری، بوٗزُم نہٕ آہ زٲری۔ راکھٲلنم مےٚ سٲری، بوٗزُم نہٕ آہ زٲری۔ راکھٲلنم مےٚ سٲری، بوٗزُم نہٕ آہ زٲری۔ راکھٲلنم مےٚ سٲری، بوٗزُم نہٕ آہ ہاے چشمن چھُ خوٗن جٲری، ٲخٕر دیُتُم دغا۔ دوٚپمَس کھۄرن بہٕ نَمہٕ، دُشمن چھُ خوٗن جٲری، ٲخٕر دیُتُن دغا۔ پانس سوازی کوٚرنس بہٕ تٔمۍ فنا۔ آ خوٗن ہیٚکہِ نہٕ بٲوی نیزن ہُنٛدُے عذاب۔ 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 کم چھۄکھ تس چھِ لٔگمٕتۍ خزانسٕے بجا۔ گۄناہ پانس سوازی کوٚرنس بہٕ تٔمۍ فنا۔ گۄناہ، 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 گۄناہ۔ عادل صٲب، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، سٮ۪ٹھاہ رُت، سٮ۪ٹھاہ جان، سٮ۪ٹھاہ زبر، مَزٕ آو، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ تہٕ پنٛنٮ۪ن بوزَن والٮ۪ن وَنو زِ یُس یہِ پروگرام چھُ، سدا بہار کلچرل سوسایٹی چھِ یہِ پروگرام پیش کران، تہٕ یہِ چھُ اکھ آن لاین فوک میوٗزِک شو، تہٕ اکھ وقفہٕ، اکھ بریک، تَمہِ پتہٕ سپدِ بیٚیہِ مُلاقات۔ خٲر مقدم تُہُنٛد بیٚیہِ اَکہِ لَٹہِ یَتھ آن لاین شووَس منٛز، یُس زَن آن لاین فوک میوٗزِک شو چھُ۔ یہِ چھُ پیش کران سدا بہار کلچرل سوسایٹی۔ تہٕ کینٛہہ فنکار کٔرۍ اَسہِ تُہٕنٛدِس خدمتَس منٛز پیش، یِمو زَن سٲنۍ دِل رَنٛزنٲوۍ۔ وۄمید چھِ یی زِ تُہۍ تہِ ٲسِو رَنٛزناونہٕ آمٕتۍ، تۄہہِ تہِ آسہِ مَزٕ آمُت۔ تہٕ بیٚیِس أکِس فنکارَس دِمو دعوت، یِم چھِ محمد اسلم سدنٲرۍ صٲب۔ بہٕ دِمہٕ دعوت زِ محمد اسلم سدنٲرۍ صٲب اَنَن سٹیجَس پٮ۪ٹھ تشریٖف۔ السلام علیکم۔ السلام علیکم سر۔ اسلم صٲب، یوٚتام زَن مےٚ بوٗزمُت چھُ یا مےٚ وٕچھمُت چھُو تُہۍ گٮ۪وان، تۄہہِ چھِ رۄب الکریٖمَن اَکھ عنایت کٔرمٕژ زِ تُہۍ چھِو لایٹَس منٛز تہِ گٮ۪وان تہِ فوکَس منٛز تہِ۔ اہن حظ سر۔ تُہۍ چھِو لایٹَس منٛز تہِ، مےٚ باسان، ریڈیوَس منٛز اٮ۪پروٗو۔ اہن حظ سر، بہٕ اوسُس اٮ۪پروٗوڈ لایٹ سِنٛگِنٛگ منٛز تہِ، فوکَس منٛز تہِ سر۔ تہٕ یِمن، یہِ چھُ، حالانکہِ چھُ کُنُے فوک، ییٚمہِ ساتہٕ أسۍ تھوڑا وٕچھان چھِ ڈِفرنٹ، انداز چھُ ڈِفرنٹ حظ۔ انداز چھُ ڈِفرنٹ حظ۔ کۭژاہ فرق چھو تۄہہِ باسان؟ فرق چھِ کینٛہہ کینٛژن اِنسٹرٛوٗمٮ۪نٛٹَن ہٕنٛز تہٕ بیٚیہِ چھِ لایِو منٛز تہِ فرق آسان۔ لایٹ میوٗزِشَن چھِ الگ، فوک چھِ الگ۔ یُس زَن سون فوک لور چھُ، یہِ چھُ ڈِفرنٹ، ہُہ چھُ الگ حظ غزل۔ وٕنکٮ۪ن کیٛاہ بوزنٲیِو تُہۍ اَسہِ حظ؟ وٕنکٮ۪ن کَرو أسۍ فوکَس منٛز حظ پیش کلامِ نیام صٲب حظ۔ تَمہِ پَتہٕ کَرٕ بہٕ محمد کھار صٲبُن حظ کلام اَکھ پیش۔ بسم اللہ، کٔرِو بسم اللہ۔ زُو میانہِ گُلہِ انارے، چھی ژےٚ شوٗبوٕنۍ گُل تہٕ رنٛبوٕنۍ مژھے۔ یِم ییٚلہِ دزنَے دوزکٕلۍ نارے، اَدٕ کیٛاہ کرے تہٕ اَدٕ کوٚت گژھے؟ کیٛاہ کرِ زِ مرنس تہٕ مرنہٕ مکانن، گو کٕمن جانن چھانگر کری۔ پوٗن زن ژٔمِتھ گو نوٮ۪ن بانن، گٔے وٲنۍ وانن فالو دی۔ یا چھُ دیٖدار نتہٕ چھُ درمن، یار کتہِ ژھارن۔ یا چھُ دیٖدار نتہٕ چھُ درمن، یار کتہِ ژھارن۔ یا چھُ دیٖدار نتہٕ درمن، یار کتہِ ژھارن۔ یا چھُ دیٖدار نتہٕ چھُ درمن، یار کتہِ ژھارن۔ موز لاجی دۄن پادن، أکِس زیادٕ نَے بیٚیِس نہٕ کم۔ موز لاجی دۄن پادن، أکِس زیادٕ بیٚیِس کم۔ موز لاجی دۄن پادن، أکِس زیادٕ نَے بیٚیِس نہٕ کم۔ موز لاجی دۄن پادن، أکِس زیادٕ بیٚیِس کم۔ مٲنٛزِ داغ ما کنہِ لارن، یار کتہِ ژھارن۔ یا چھُ دیٖدار نتہٕ چھُ درمن، یار کتہِ ژھارن۔ مٲنٛزِ داغ ما کنہِ لارن، یار کتہِ ژھارن۔ یا چھُ دیٖدار نتہٕ چھُ درمن، یار کتہِ ژھارن۔ لوٚدُن آدم ژۄن چیٖزن، حُکمہٕ سۭتۍ جبریٖلن۔ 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 امر مونُے نہٕ ابلیٖسن، یار کتہِ ژھارن۔ یا چھُ دیٖدار نتہٕ چھُ درمن، یار کتہِ ژھارن۔ امر مونُے نہٕ ابلیٖسن، یار کتہِ ژھارن۔ یا چھُ دیٖدار نتہٕ چھُ درمن، یار کتہِ ژھارن۔ سۄرمہٕ لاجو دۄن چشمن، أکِس زیادٕ نَے بیٚیِس نہٕ کم۔ سۄرمہٕ لاجو دۄن چشمن، أکِس زیادٕ بیٚیِس کم۔ سۄرمہٕ لاجو دۄن چشمن، أکِس زیادٕ نَے بیٚیِس نہٕ کم۔ سۄرمہٕ لاجو دۄن چشمن، أکِس زیادٕ بیٚیِس کم۔ سۄرمہٕ شوٗبان ہرنہٕ چشمن، یار کتہِ ژھارن۔ یا چھُ دیٖدار نتہٕ چھُ درمن، یار کتہِ ژھارن۔ یا چھُ دیٖدار نتہٕ درمن، یار کتہِ۔ درٛاو دٔریاو، قطرے چھُے برہوا۔ قطرٕ منٛزے درٛاو دٔریاو، قطرے چھُے برہوا۔ قطرٕ منٛزے درٛاو دٔریاو، قطرے چھُے برہوا۔ قطرٕ منٛزے درٛاو دٔریاو، قطرے چھُے برہوا۔ ہالیامو کُنہِ ماژھن، یار کتیوٗ ژھارن۔ یا چھِ دیٖدار لَچھِ کران، یار کتیوٗ ژھارن۔ ہالیامو کُنہِ ماژھن، یار کتیوٗ ژھارن۔ یا چھِ دیٖدار لَچھِ درمان، یار کتیوٗ ژھارن۔ قطرٕ منٛزے درٛاو دٔریاو، قطرے چھُے برہوا۔ ہالیامو کُنہِ ماژھن، یار کتیوٗ ژھارن۔ پھُلہٕ ژھیان چھُم زر زرس، کیٛازِ مرس، کیٛازِ مرس؟ پھُلہٕ ژھیان چھُم زر زرس، کیٛازِ مرس، کیٛازِ مرس؟ پھُلہٕ ژھیان چھُم زر زرس، کیٛازِ مرس، کیٛازِ مرس؟ رِنٛد زِنٛدٕ مر سر کر حیٲتی۔ رِنٛد زِنٛدٕ مر سر کر حیٲتی۔ سۄے حیٲتی چھے سۭتۍ سۭتی۔ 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 سۄے حیٲتی سر کُن کرس۔ کیٛازِ مرس، کیٛازِ مرس؟ سۄے حیٲتی سر کُن کرس۔ کیٛازِ مرس، کیٛازِ مرس؟ پھُلہٕ ژھیان چھُم زر زرس۔ کیٛازِ مرس، کیٛازِ مرس؟ نَے کعبس نَے بُت خانس۔ نَے کعبس نَے بُت خانس۔ سجدٕ کرُن چھُم پٲنۍ پانس۔ سجدٕ کرُن چھُم پٲنۍ پانس۔ سجدٕ کرُن چھُم پٲنۍ پانس۔ سجدٕ کرُن چھُم پٲنۍ۔ پٲنۍ پانس طواف کرس۔ کیٛازِ مرس، کیٛازِ؟ پٲنۍ پانس طواف کرس۔ کیٛازِ مرس، کیٛازِ؟ پھُلہٕ ژھیان چھُم زر زرس۔ کیٛازِ مرس، کیٛازِ؟ لانہایت سر گژھِ کرُن۔ لانہایت سر گژھِ کرُن۔ تار مرگٕنۍ گژھِ ییٚتی ترُن۔ تار مرگٕنۍ گژھِ ییٚتی ترُن۔ تار مرگٕنۍ گژھِ ییٚتی ترُن۔ تار مرگٕنۍ گژھِ ییٚتی۔ گژھِ نہٕ کھوژُن تتھ ڈر ڈرس۔ کیٛازِ مرس، گژھِ نہٕ کھوژُن تتھ ڈر ڈرس۔ کیٛازِ مرس، کیٛازِ؟ پھُلہٕ ژھیان چھُم زر زرس۔ کیٛازِ مرس، کیٛازِ؟ یُس مری مری زِندَے مری۔ یُس وۄنۍ بوزِ زِندَے مری۔ موتَے مران تس کیٛاہ کری؟ موت مران تس کیٛاہ کری؟ موتَے مرُن تس کیٛاہ کری؟ موتَے مرُن تس کیٛاہ۔ سِر مجمل تٔمۍ سٕنٛدی سِراس۔ کیٛازِ ناراض تہٕ کیٛازِ؟ محفل فیاض چھُ زرٕ زراس۔ کیٛازِ ناراض تہٕ کیٛازِ؟ کیٛازِ ناراض تہٕ کیٛازِ ناراض؟ کیٛازِ ناراض تہٕ کیٛازِ؟ خود بیٖن حال دِل بیدارا۔ خود بیٖن حال دِل بیدارا۔ دیُتُے عالم محمود خارا۔ دیُتُے عالم محمود خارا۔ دیُتُے عالم محمود خارا۔ دیُتُے عالم محمود۔ بے خبر یُس لگہِ کُن دراس۔ بے خبر یُس لگہِ کُن دراس۔ کُلہِ فیاض چھُ زرٕ زراس۔ کیٛازِ ناراض، کیٛازِ ناراض، کیٛازِ ناراض؟ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ ستنٲرۍ صٲب، واقعی آو مَزٕ، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ تہٕ دوستو، یہِ چھُ آن لاین فوک میوٗزِک شو یُس زَن تُہۍ وٕچھان چھِو وٕنکیٚنَس سانہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ تہٕ سٲنِس فیس بُک پیجَس پٮ۪ٹھ۔ بیٚیِس فنکارَس دِمو دعوت، یِم چھِ خورشید احمد شاہ صٲب۔ خورشید احمد شاہ صٲب اَنَن سٹیجَس پٮ۪ٹھ تشریٖف۔ السلام علیکم۔ خورشید صٲب، ؤنِو پننٮ۪ن تمام یِمن وٕچھن والٮ۪ن، بوزن والٮ۪ن زِ تُہۍ کتہِ پٮ۪ٹھ چھِو تشریٖف اَنان؟ أسۍ حظ آمٕتۍ چھِ ڈِنٛگی وچہ پٮ۪ٹھ، رفیع آباد ڈِنٛگی وچہ حظ۔ کوٗتاہ کال ووت لٲے کھوے تھاوان گٮ۪ونس سۭتۍ؟ مےٚ حظ گٔے تقریٖباً 15 ؤری، 15، 16 ؤری۔ 15، 16 ؤری۔ گۄڈٕنِکۍ وۄستاد کم ٲسۍ؟ اَسہِ حظ چھِ منظوٗر احمد شاہ صٲب۔ منظوٗر احمد شاہ صٲب۔ اہن حظ۔ ماشاء اللہ۔ وٕنکیٚن کیٛاہ کٔرِو پیش تُہۍ؟ بہٕ حظ کَرٕ کلامِ شمس صٲب، شمس فقیٖر صٲب۔ رٲوِس منٛز۔ جناب۔ بسم اللہ، بسم اللہ۔ وِسے ونتَے ظٲلِم یارن۔ وِسے ونتَے ظٲلِم یارن، زوراوارن دِل۔ برباد کرنس، برباد کرنس تٔمۍ سٕنٛدۍ امارن، زوراوارن یہِ دِل۔ مۄکھچانہِ کیٛاہ بٔنِتھ آم، لوٚگُس دردام اشکو۔ مۄکھچانہِ کیٛاہ بٔنِتھ آم، لوٚگُس دردام اشکو۔ مۄکھچانہِ کیٛاہ بٔنِتھ آم، لوٚگُس دردام اشکو۔ یارِ جگرٕ زانٛہہ تہِ نہٕ درٛام، لوٚگُس دردام عشقُک۔ شر جگرس زانٛہہ تہِ نہٕ درٛام، لوٚگُس دردام عشقُک۔ لامکان اوس میون پرواز، گٔژھِتھ شِنیار پیوم باز۔ لامکان اوس میون پرواز، گٔژھِتھ شِنیار پیوم باز۔ لامکان اوس میون پرواز، گٔژھِتھ شِنیار پیوم باز۔ لامکان اوس میون پرواز، گٔژھِتھ شِنیار۔ واتنوتھس باغہِ پروان، لوٚگُس دردام عشقُک۔ واتنوتھس باغہِ پروان، لوٚگُس دردام عشقُک۔ شر جگرس زانٛہہ تہِ نہٕ درٛام، لوٚگُس دردام عشقُک۔ پھٔٹِم شہپر گوس بے پر، لوٚگُس پردیس گوس بے گھر۔ پھٔٹِم شہپر گوس بے پر، لوٚگُس پردیس۔ پھٔٹِم شہپر گوس بے پر، لوٚگُس پردیس گوس بے گھر۔ پھٔٹِم شہپر گوس بے پر۔ موٚتھُن سورُے کوٚرتھس ویران، لوٚگُس دردام عشقُک۔ موٚتھُن سورُے کوٚرتھس ویران، لوٚگُس دردام عشقُک۔ مۄکھ چانے کیٛاہ بنیٚکھ عام، لوٚگُس دردام عشقُک۔ شر جگرس زانٛہہ تہِ نہٕ درٛام، لوٚگُس دردام عشقُک۔ بے ناوس کوٚرتھم ناو، شوخ چانہِ گۄنٛڈنم جلا۔ بے ناوس کوٚرتھم ناو، شوخ چانہِ گۄنٛڈنم جلا۔ بے ناوس کوٚرتھم ناو، شوخ چانہِ گۄنٛڈنم جلا۔ بے ناوس کوٚرتھم ناو، شوخ چانہِ گۄنٛڈنم۔ یہِ مےٚ لیوٚکھتم تی واتہِ عام، لوٚگُس دردام عشقُک۔ یہِ مےٚ لیوٚکھتم تی واتہِ عام، لوٚگُس۔ تٮ۪نو درٛام، لوٚگُس دردام اشکو۔ سنکھ پانس یُتھ چھُکھ شاہ، بند ٲسِتھ ونکھ مولا۔ سنکھ پانس یُتھ چھُکھ شاہ، بند ٲسِتھ ونکھ مولا۔ دامان فقیٖر سُنٛد شمسو تھام، لوٚگُس دردام اشکو۔ دامان فقیٖر سُنٛد شمسو تھام، لوٚگُس دردام اشکو۔ ہاے لوٚگُس دردام اشکو، لوٚگُس دردام اشکو، لوٚگُس دردام۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ تُہۍ تھٲیِو ییٚتی تشریٖف، تِکیٛازِ یُس زَن وۄنۍ اَسہِ بیٛاکھ فنکار چھُ، یِمَن سۭتۍ پیٚیہِ تۄہہِ سنٛگت کَرٕنۍ ہارمونِیَمَس پٮ۪ٹھ۔ تہٕ پنٛنٮ۪ن تمام وٕچھَن والٮ۪ن، بوزَن والٮ۪ن چھُ عرض یی زِ یہِ چھُ اَکھ آن لاین فوک میوٗزِک شو، یُس زَن تُہۍ وٕنکیٚنَس وٕچھان چھِو سانہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ تہٕ بیٚیہِ سٲنِس فیس بُک پیجَس پٮ۪ٹھ۔ تہٕ دوستو، یہِ چھُنہٕ ضروٗری زِ یہِ سٲنۍ اسلاف کٲم آسَن کَران تہٕ أسۍ تہِ کَرو تی۔ یعنی یہِ پیشہِ وٲلِد صٲبَس آسہِ، یہِ چھُنہٕ ضروٗری تٔتھۍ پیشَس منٛز آسہِ تٔمۍ سُنٛد فرزند، تٔمۍ سُنٛد اولاد تہِ۔ ہاں، وۄنۍ گوٚو واریاہَن جایَن چھُ یہِ تہِ نظرِ گوٚمُت زِ یہِ کٲم پَنُن باب صٲب کَران آسہِ، تٔتھۍ کامہِ سۭتۍ چھُ لایہِ خۄے پَنُن تٔمۍ سُنٛد اولاد تہِ کَران۔ وٕنکیٚنَس وۄنۍ یُس فنکار أسۍ تُہٕنٛدِس خدمتَس منٛز پیش کَرون، یہِ چھُ اولاد أکِس مٲرۍ مٔنٛدۍ فنکار سُنٛد۔ گۄڈٕنٮ۪تھ دِمو أمِس، اس کو ہم ننھا مُنّا فنکار بولیں گے۔ پہلے ان کو دعوت دیں گے، اس کے بعد ان سے بات کریں گے۔ آپ ہیں عشرت حسین شاہ۔ عشرت حسین شاہ صٲب اَنَن تشریٖف۔ السلام علیکم عشرت صٲب۔ وعلیکم السلام، السلام علیکم۔ تُہۍ چھِو حظ ٹھیٖک؟ آ، بِلکُل۔ گۄڈٕنٮ۪تھ کَرو بہٕ تُہۍ پنٛنٮ۪ن تمام بوزَن والٮ۪ن سۭتۍ، وٕچھَن والٮ۪ن سۭتۍ اِنٹرڈیوٗس۔ تۄہہِ آسِوٕ اکثر نٔٹِس پٮ۪ٹھ، تُمبکھ نارِ پٮ۪ٹھ، ربابَس پٮ۪ٹھ، سارنگی پٮ۪ٹھ اکھ فنکار درٛیٖنٛٹھ گوٚمُت، ییٚمِس أسۍ عبدالرشیٖد شاہ وَنان چھِ۔ یِم زَن مُختٔلِف، خاص کر چھِ منظوٗر احمد شاہ صٲبَس سۭتۍ سنگت آسان کران، تہٕ مُختٔلِف یِم زَن سٲنۍ لایٹ میوٗزِکٕکۍ آیٹم چلان چھِ، تِمَن منٛز تہِ چھِ تِم پَنٕنۍ جلوٕ ہاوان، پننہِ فنکٲری ہُنٛد مُظٲہِر کران۔ عشرت حسین شاہ صٲب چھُ عبدالرشیٖدنُے اولاد۔ تہٕ گوٚبرا، کتھ کلاسس چھُکھ پران؟ بہٕ چھُس پران ایٹتھ کلاسس۔ Eighth classes. آ۔ تہٕ تُہۍ چھِو اتھ سۭتۍ لٲے خۄے تھاوان، تہٕ اہن۔ یہِ چھُ ضروٗری زِ ژےٚ آسٮ۪تھ پننِس فادرس نِش ہیوٚچھمُت؟ آ، ایٚکچُؤلی مےٚ چھُنہٕ فادر ہیٚچھناوان کِہیٖنۍ، تہٕ بہٕ چھُس تھوڑا اِنسپایر مِسٹر منظوٗر احمد شاہ صٲبنہِ طرفہٕ، تہٕ باقٕے فادر چھِنہٕ مےٚ اَتھ منٛز کانٛہہ ہیٚلٕپ کَران تیوٗتاہ کِہیٖنۍ، تہٕ تھوڑا بِلکُلٕے نہٕ گۄڈٕ کِہیٖنۍ، تہٕ وۄنۍ مٔنٛزۍ مٔنٛزۍ کُنہِ ساتہٕ تھوڑا۔ یہ جو سچی سچی بات آپ نے بتائی، بہت اچھا لگا مجھے یہ سن کے کہ تُہۍ ٲسِو مگر پننِس فادرس کُن وٕچھان، ییٚمہِ ساتہٕ تِم آسن ریاض کران، ییٚمہِ ساتہٕ تِم پرفارم آسن کران، تِمن آسکھ نا سنان۔ آ، ٹھیٖک، یہِ تہٕ بیٚیہِ چھُ جیٖن آسان أنٛدرٕ، یہِ چھُ تۄہہِ فادر سُنٛد جیٖن۔ تہٕ منظوٗر احمد شاہ صٲب چھِ آیڈِیل واریاہن ہٕنٛدۍ، تِم چھِ واریاہن ہیٚچھناوان تہِ، تِم چھِ واریاہن پسنٛد تہِ۔ تہٕ بہرحال، بڑٕ خۄش سپدُس بہٕ ییٚمہِ ساتہٕ مےٚ وُچھ زِ تُہۍ یِیِو یَتھ آن لاین شووَس منٛز۔ تہٕ کیٛاہ کٔرِو وٕنکیٚنَس پیش؟ أسۍ کَرو رحیٖم صٲبُن روٚف پیش، یِم یِتھ کٔنٮ۪تھ چھِ، مےٚ سوٗر گوٚمُت چانہِ کَلے۔ بِلکُل، بسم اللہ، بسم اللہ، بسم اللہ۔ خٲلی اَکہِ لَٹہِ۔ مےٚ سوٗر گوٚمُت۔ مےٚ سوٗر گوٚمُت چانہِ کٔلی دوٗر پھٔلیلو۔ دردے دوٚدمُت سیٖنہٕ بلے دوٗر پھٔلیلو۔ سروے والا قد محلے رنگ ڈلیلو۔ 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 بیٚیہِ کتھ کروُن طوطہٕ کلے دوٗر پھلیلو۔ ہو، بیٚیہِ کتھ کروُن طوطہٕ کلے دوٗر پھلیلو۔ مےٚ سوز أنٛدرِم موم گلے شمع ژلیلو۔ مےٚ سوز أنٛدرِم موم گلے شمع ژلیلو۔ أمِس پوٗپرِس کیٛاہ پیٚیہِ پلے دوٗر پھلیلو۔ أمِس پوٗپرِس کیٛاہ پیٚیہِ پلے دوٗر پھلیلو۔ ننگے کایمو وٕژھ للے یمبر زلیلو۔ ننگے کایمو وٕژھ للے یمبر زلیلو۔ صحابن پانس سوٗر ملے دوٗر پھلیلو۔ او صحابن پانس سوٗر ملے دوٗر پھلیلو۔ رحیم صٲب امرت پان چھلے یارس رلیلو۔ رحیم صٲب امرت پان چھلے یارس رلیلو۔ رحیم صٲب امرت پان چھلے یارس رلیلو۔ نتہٕ کر سٕژ نِش دوٗر ژلے دوٗر پھلیلو۔ ہو، نتہٕ کر سٕژ نِش دوٗر ژلے دوٗر پھلیلو۔ دردے دوٚدمُت سیٖنہٕ بلے دوٗر پھٔلیلو۔ دوٗر پھٔلیلو۔ دوٗر پھٔلیلو۔ دوٗر پھٔلیلو۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ عشرت، واریاہ اَصٕل، واریاہ اَصٕل۔ اِنشاءاللہ تُہۍ روٗزِو یِتھَے کٔنۍ محنت کران تہٕ اَکہِ نَتہٕ اَکہِ دۄہ بَنہِ تۄہہِ سٮ۪ٹھاہ اَصٕل ناو۔ شُکریہ۔ ییٚمہِ ساتہٕ موسم خۄشک آسان چھُ، ییٚلہِ واریاہ کٲلۍ روٗد پٮ۪وان چھُ، جو سوندھی سوندھی خوشبو اس وقت چاروں طرف بکھر جاتی ہے، وہی خوشبو، اسی خوشبو کا احساس ہوتا ہے جب ہم موسیقی سے محظوظ ہوتے ہیں۔ وۄنۍ دِمو بیٚیِس أکِس فنکارس دعوت، یِم چھِ غلام محمد شاہ صٲب۔ غلام محمد شاہ صٲب اَنن تشریٖف سٹیجس پٮ۪ٹھ، تہٕ غلام محمد شاہ صٲب کیٛاہ کرن پیش تۄہہِ برونٛہہ کنہِ، یِمن پرٛژھو۔ السلام علیکم۔ غلام محمد شاہ صٲب، گۄڈٕنیتھ ؤنۍتو یی زِ کمہِ جایہِ پٮ۪ٹھ اوٚنوٕ تۄہہِ تشریٖف تہٕ تُہُنٛد کیٛاہ خیال چھُ یتھ آن لاین شووَس مُتعلق؟ أسۍ حظ آے ڈِنٛگی وَچہ پٮ۪ٹھ حظ۔ ڈِنٛگی وَچہ پٮ۪ٹھ حظ۔ ڈِنٛگی وَچہ پٮ۪ٹھ آیوٕ تُہۍ، تہٕ یُس زَن یہِ آن لاین شو چھُ، اَتھ مُتعلق کیٛاہ خیال چھُ تُہُنٛد؟ اَتھ چھُ یہِ خیال، مطلب، اَکھ کوٚر مُلاقات حظ، یُس نہٕ مُلاقات سَپدے زانٛہہ یَتھ منٛز۔ مطلب، شاخساز صٲب کر سَمکھے یَتھ دورَس منٛز زانٛہہ۔ تہٕ یہِ چھِ بَڑٕ فخرٕچ کَتھ، یَتھ محفلہِ منٛز کوٚر اَسہِ مُلاقات یِتھٮ۪ن سۭتۍ۔ یَتھ بیٛاکھ اَکھ فٲیدٕ اَکھ، تۄہہِ ؤنِو اَصٕل کَتھ زِ مُلاقات چھُ اِنسان کران۔ چھُ، بہٕ وَنہٕ حظ۔ یِم پوٗرٕ گلوب، پوٗرٕ دُنیاہَس منٛز تہِ چھِ وٕنکیٚنَس لُکھ، ییٚتہِ ییٚتہِ یہِ وٕنکیٚنَس وٕچھان چھِ، تِمَن سۭتۍ چھُ وٕنکیٚنَس مُلاقات سَپدان، مُلاقات سَپدان۔ بوٚڑ معراج چھُ یِہوٚے یوت۔ تہٕ تُہۍ کیٛاہ کٔرِو پیش؟ أسۍ حظ کَرو کلامِ شہباز حظ۔ کلامِ شہباز، علی محمد شہباز۔ کلامِ شہباز صٲبَس۔ آ، علی محمد شہباز۔ اَہَن حظ سَر۔ بسم اللہ کٔرِو۔ بہٕ پھیریوس پونن پیشن دیشن۔ بہٕ پھیریوس پونن پیشن دیشن۔ مگر نیبتہٕ نِشان لوٚبمَس۔ سالہٕ اِکنا حال باوَے بٲے۔ وعدٕ کٔرِو یاد پاوَے بٲے۔ وعدٕ کٔرِو یاد پاوَے بٲے۔ میانہِ مرنَے باخدا پھیرِ پوٚتُس۔ ہا، میانہِ مرنَے باخدا پھیرِ پوٚتُس۔ مگر وٲنٛسہِ روزنَے آمُت آوا بٲے۔ گر وعدٕ کٔری یاد پاوَے بہٕ۔ دۄن پوشن ژوٗن سپدان بار بار۔ دۄن پوشن ژوٗن سپدان بار بار۔ دۄن پوشن ژوٗن سپدان بار بار۔ مگر پانسٕے چھکھے اوٚن ہاوان بٔلۍ۔ پانسٕے چھے اوٚن ہاوان بٔلۍ۔ مگر وعدٕ کٔری یاد پاوَے بٔلۍ۔ نصف شبنٕے خواب دیُتمے باخدا۔ نصف شبنٕے خواب وُچھمے باخدا۔ مگر خواب چھُ خیال تابنسے آمٕتۍ۔ خواب چھُ خیال تابنسے آمٕتۍ۔ مگر وعدٕ کٔری یاد پاوَے بٔلۍ۔ مگر وعدٕ کٔری یاد چھی نا بٔلۍ۔ دوٚد شہباز عشقہٕ نارے دوٚد زال۔ دوٚد شہباز عشقہٕ نارے دوٚد زال۔ دوٚد شہباز عشقہٕ نارے دوٚد زال۔ مگر کٲلۍ سوزن گرٛاو گرٛاوا بٔلۍ۔ کٲلۍ سوزن گرٛاو گرٛاوا بٔلۍ۔ مگر وعدٕ کٔری یاد چھُ نا۔ واے وعدٕ کٔری یاد چھُ نا۔ حال باوَے بٔلۍ۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ واریاہ مَزٕ آو تہٕ وۄمید چھِ یِم زَن سٲنۍ سٲری وٕچھَن وٲلۍ چھِ پوٗرٕ دُنیاہَس منٛز، تِمَن تہِ آسہِ مَزٕ آمُت۔ سٲنۍ کوٗشِش تہِ چھِ آن لاین یِنٕچ یِہوٚے زِ اَکھ یُس زَن یہِ فَن چھُ، اَمِکۍ یِم زَن مداح چھِ، یِم چھِ دُنہِکٮ۪ن مُختٔلِف کوٗنَن منٛز، مختلف جگہوں پر دوست بیٹھے ہیں، منتظر رہتے ہیں کہ ہم کہیں اپنی موسیقی سے دور نہ ہو جائیں، کہیں اپنے اس، یہ جو ہمارا ایک کلچر ہے، اس سے کہیں دور نہ ہو جائیں۔ تہٕ وۄنۍ دِمو بیٚیِس أکِس فنکارس دعوت، یِم چھِ ناصر احمد گنایی صٲب۔ گُزٲرِش چھِ یِمن، یِمن سٹیجس پٮ۪ٹھ تشریف۔ ناصر صٲب، السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ ییٚمہِ ساتہٕ بہٕ تۄہہِ فنکار چھُسکھ وٕچھان، بہٕ چھُس أنٛدٕرۍ کِنۍ پران الحمدللہ رب العالمین، یُس زن یہِ سٲنۍ موسیقی چھِ، یہِ چھِ زِندٕ۔ ییٚمہِ ساتہٕ تۄہہِ ہِوۍ نوجوان فنکار لوے کھوے کران چھِ اتھ سٲنِس فوکس کُن۔ کینٛژن دوستن ہُنٛد اوس خیال زِ یُس زن سون فوک چھُ، یہِ ہسا ہیوٚتُن وارٕ وارٕ کمزور گژھُن۔ مگر ییٚمہِ ساتہٕ مےٚ یتھ پروگرامس منٛز وٕچھ پنٕنۍ نٔے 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 لۄکٕٹۍ لۄکٕٹۍ فنکار، تہٕ سٲنۍ کوٗشش تہِ چھِ یی، وٕچھِو تُہۍ، یِم زن سٲنۍ وۄستاد فنکار چھِ، بٔڑۍ بٔڑۍ فنکار چھِ، تِہُنٛد گٮ۪وُن چھِ أسۍ بوزان، تِہنٛدۍ بٲتھ چھِ أسۍ بوزان، تِم چھِ یِمن باقٕے فنکارن ہٕنٛدِ خٲطرٕ وتہٕ ہاوٕکۍ۔ تہٕ کیٛاہ کٔرِو وٕنکیٚنس پیش؟ أسۍ حظ چھِ مَتہِ روزٕ دَمہ۔ مَتہِ روزٕ دَمہ۔ روزٕ دَرِم چانہِ۔ روزٕ دَرِم چانہِ لولہٕ۔ رسول میٖر صٲب۔ رسول میٖر صٲبُن۔ کٔرِو بسم اللہ۔ دوٗرِ دوٗرِ کَرِنَم وُٹھٕ ماز، وُٹھٕ ماز رَژھٕے۔ نزدیٖک وٲتی ہیٚتھ تھٲم، ہیٚتھم دوٗر۔ وایِس کیٛاہ لَل چھَس تارِ گٔمژٕے، اَدٕ راتھ ووتو، ووتو پیاران۔ مَتہِ روزٕ دَما روزٕ دَرم چانہِ لولرے، شۄنہِ دار سۄنہٕ سٕنٛز بٔنٛگرِ چرم چانہِ لولرے۔ ہو۔ مَتہِ روزٕ دَما روزٕ دَرم چانہِ لولرے، شۄنہِ دار سۄنہٕ سٕنٛز بٔنٛگرِ جرم چانہِ لولرے۔ او۔ بو حال وَنَے بوز کَنو یار مسارو۔ بو حال وَنَے بوز کَنَے یار مسارو۔ بو حال وَنَے بوز کَنو یار مسارو۔ بو حال وَنَے بوز کَنَے یار۔ مےٚ اَچی پوشن مال کٔرِم چانہِ لولرے، شۄنہِ دار سۄنہٕ سٕنٛز بٔنٛگرِ جرم چانہِ لولرے۔ ہو۔ شروال موہِکان ژالٕنۍ پیوٚو۔ ہٮ۪کہٕ شروال موہِکان ژالٕنۍ۔ ہٮ۪کہٕ شروال موہِکان ژالٕنۍ پیوٚو۔ ہٮ۪کہٕ شروال موہِکان ژالٕنۍ۔ یُد بالہِ سیٖنس تھان کٔرم چانہِ لولہٕ رے۔ شۄنہِ دار سۄنہٕ سٕنٛز بٔنٛگرِ کٔرم چانہِ لولہٕ رے۔ متہِ روز دما روز درم چانہِ لولہٕ رے۔ شۄنہِ دار سۄنہٕ سٕنٛز بٔنٛگرِ درم چانہِ لولہٕ رے۔ لب تشیٖنہِ چھَس در باغ بِہِتھ سریٖوِ روان۔ لب تشیٖنہِ چھَس در باغ بِہِتھ سریٖوِ روان۔ لب تشیٖنہِ چھَس در باغ بِہِتھ سریٖوِ روان۔ لب تشیٖنہِ چھَس در باغ بِہِتھ سریٖوِ۔ مےٚ جویہِ عشقُن آب بَرُن چانہِ لولہٕ رے۔ شۄنہِ دار سۄنہٕ سٕنٛز بٔنٛگرِ کٔرم چانہِ لولہٕ رے۔ زاتس مےٚ وَنہِ مَے زار دۄہس آر یَس نا۔ زاتس مےٚ وَنہِ مَے زار دۄہس آر یَس نا۔ زاتس مےٚ وَنہِ مَے زار دۄہس آر یَس نا۔ زاتس مےٚ وَنہِ مَے زار دۄہس آر۔ راتس نہٕ تُلسی پار پرم چانہِ لولہٕ رے۔ شۄنہِ دار سۄنہٕ سٕنٛز بٔنٛگرِ کرم چانہِ لولہٕ رے۔ چانہِ لولہٕ رے۔ یُتھ سوز عشقُن بادِ صبا بوٗز رسول میٖرن۔ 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 یُتھ مُشُک مےٚ روزان گُل مہرن چانہِ لولہٕ رے۔ شۄنہِ دار سۄنہٕ سٕنٛز بٔنٛگرِ کرم چانہِ لولہٕ رے۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، واریاہ اَصٕل، سٮ۪ٹھاہ رُت، سٮ۪ٹھاہ مَزٕ آو۔ وۄمید چھِ سانٮ۪ن تمام وٕچھن والٮ۪ن، بوزن والٮ۪ن تہِ آسہِ مَزٕ آمُت۔ ییٚمہِ ساتہٕ أسۍ کٲشرِ موسیٖقی ہٕنٛز کَتھ کَران چھِ، اَسہِ چھِ ییٚتہِ کینٛہہ تِم فنکار یِمو پٔزۍ پٲٹھۍ اَتھ فنَس گۄڈٕ بوٚر، آبیٲری کٔر تہٕ تَمہِ پَتہٕ یہِ فن أکِس مقامَس تام واتنووُکھ۔ وۄنۍ چھِ سۄ گٔر، یَتھ أسۍ وَنان چھِ سپیشل گٔر یا سپیشل وقت۔ سُہ فنکار، ییٚمِس پوٗرٕ دُنیاہَس منٛز ییٚتہِ تہِ کٲشِرۍ بولَن وٲلۍ چھِ، کٲشِرۍ سَمجھَن وٲلۍ چھِ، کٲشِرۍ پٲٹھۍ کَتھ کَرَن وٲلۍ چھِ، تِم چھِ آسان پرٛاران زِ منظوٗر احمد شاہ صٲب کر اَنَن تشریٖف تہٕ پننہِ آوازِ سۭتۍ رَنٛزناوَن سٲنۍ دِل۔ اَمہِ برٛونٛہہ زِ بہٕ دِمہٕ أمِس باہلہِ پایہِ فنکارَس دعوت، کینٛہہ شعر چھِ مےٚ یاد پٮ۪وان اَتھ پننہِ زبٲنۍ ہٕنٛدۍ۔ ییٚمہِ ساتہٕ أسۍ وَنان چھِ زبٲنۍ بَرو لول، یا یہِ زبان یۄس چھِ، یہِ گژھِ زِندٕ روزٕنۍ۔ شٲعر وَنان، دَپان، یِنہٕ سا چشمَن سرٛیٚہہ کَرَکھ، سٔہلاب اَنہَم یاوٕنَس، یِنہٕ سا وۄش ترٛاوَکھ، لَگٮ۪م محبت طوٗفانَس تاونَس۔ میانہِ سیٖنٕکۍ زخم گٔنٛزرٲوِتھ یِتھَے ہِش کیٛازِ چھَکھ؟ میانہِ سیٖنٕکۍ زخم گٔنٛزرٲوِتھ یِتھَے ہِش کیٛازِ چھَکھ؟ یِم بَلَن پیاران چھِ چٲنِس اَکھ نظر سیوٚد ترٛاونَس۔ ییٚمہِ ساتہٕ منظوٗر احمد شاہ صٲب تشریٖف اَنَن، سانٮ۪ن دِلَن پیٚیہِ اَکھ شہلت۔ منظوٗر احمد شاہ صٲب اَنَن تشریٖف تہٕ بہٕ چھُس درخواست کران زِ تِم یِن سٹیجَس پٮ۪ٹھ۔ السلام علیکم۔ وعلیکم السلام۔ انتظار کی گھڑیاں ہماری ختم ہو گئیں، آپ تشریف آور ہوئے۔ مےٚ ؤنۍ تو، بہٕ کرٕ ہا اکھ سوال تۄہہِ، تِکیازِ زیادٕ سوال پرٛژھٕ نہٕ بہٕ تۄہہِ کینٛہہ، تِکیازِ بہٕ چھُس نہٕ یہِ سوالن منٛز وقت برباد کرُن یژھان کینٛہہ۔ سوال چھُم یُتُے، یُس زن یہِ اسہِ سدا بہار میوٗزک سوسایٹی چھِ، بِلکُل۔ یُس یہِ آن لاین شو چھُ، اتھ چھِ آرگنایزر، اتھ چھِ پریزیڈنٹ تُہُنٛد فرزند، بِلکُل۔ عادل منظوٗر شاہ صٲب۔ تُہُنٛد کیٛاہ خیال چھُ اتھ مُتعلق تہٕ شانہٕ چھا وۄگنان؟ مےٚ حظ چھِ بَڑٕ زبردست خوشی سپدان کہِ یہِ مےٚ تامَتھ آو نہٕ کینٛہہ، تہِ کوٚر میٲنۍ لٔڑکَن، عادل صٲبَن دیُت ہٲوِتھ کہِ یِم أسۍ وٕنکیٚنَس دُکھ بٔری دِل چھِ، یِم وٕنکیٚنَس دَم پھُٹ چھِ گٔمٕتۍ، صحیح۔ ییٚمہِ بٮ۪مارِ سۭتۍ، تِہِنٛدۍ دِل چھِ رَزناوان ییٚتہِ، اَمہِ سۭتۍ چھِ شانَے وۄگنان۔ اِنشاء اللہ الرحمن، برٛونٛہہ کُن تہِ روزِ أمۍ سٕنٛز کوٗشِش۔ اِنشاء اللہ، سون دُعا تہِ چھُ یی۔ بِلکُل۔ تہٕ منظوٗر صٲب، تُہۍ چھِو نہٕ کُنہِ تعارُفٕکۍ محتاج تہٕ نہ چھِ مےٚ یہِ پرٛژھنُک حاجت زِ منظوٗر صٲبَن کَتہِ چھُ ہیوٚچھمُت، منظوٗر صٲب کَتہِ پٮ۪ٹھ آیہِ، بَچَس بَچَس چھِ پَتہ۔ تہٕ پیش کیٛاہ کٔرِو؟ بہٕ حظ کَرٕ پیش وٕنکیٚنَس سُہ، تۄہہِ آسِوٕ یاد، مےٚ چھُ گیومُت سُہ کوٚرُم نہ کینٛہہ تہِ حٲصِل، بِلکُل، مےٚ چھَم شرمندگی۔ بِلکُل۔ تہٕ بیٚیہِ کَرو ہا گُلو تۄہہِ مَس وٕچھوُن یار۔ واریاہ اَصٕل۔ بسم اللہ، بسم اللہ۔ یُس دما روزی سلامت، یُس دما روزی سلامت، بادشاہ چھُکھ، بادشاہ چھُکھ تٔتھی دمس۔ رٲچھ کر پننِس مُقامس، وات پننِس عظمتس۔ یُتھ ژےٚ دُشمن آسہِ رُستُے، یُتھ نہٕ ہاوکھ بُزدِلی۔ دوس اگر ہاتم تہِ آسی، یُتھ نہٕ دامن دار ہس۔ کوٚرُم نا کینٛہہ تہِ حٲصِل، مےٚ چھَم شرمندگی۔ کوٚرُم نا کینٛہہ تہِ حٲصِل، مےٚ چھَم شرمندگی۔ کوٚرُم نا کینٛہہ تہِ حٲصِل، مےٚ چھَم شرمندگی۔ سٮ۪ٹھاہ وۄنۍ درٛاس غٲفِل، مےٚ چھَم شرمندگی۔ سٮ۪ٹھاہ وۄنۍ درٛاس غٲفِل، مےٚ چھَم شرمندگی۔ عمر مےٚ کٔر پریشان، بہٕ واریاہ درٛاس نادان۔ عمر مےٚ کٔر پریشان، بہٕ واریاہ درٛاس نادان۔ عمر مےٚ کٔر پریشان، بہٕ واریاہ درٛاس نادان۔ بہٕ واریاہ درٛاس نادان، بہٕ واریاہ درٛاس۔ گوٚمُت وۄنۍ چھُس پشیمان، کھسہٕ وۄنۍ زندگی۔ گوٚمُت چھُس وۄنۍ پشیمان، کھسہٕ وۄنۍ زندگی۔ سٮ۪ٹھاہ وۄنۍ درٛاس غٲفِل، مےٚ چھَم شرمندگی۔ اوٚنُم یَس تَس أکِس کھیوٚن، تہِ پیٚترُن پانسٕے پیوٚن۔ اوٚنُم یَس تَس أکِس کھیوٚن، تہِ پیٚترُن پانسٕے پیوٚن۔ مےٚ أنۍ أنۍ کوٚت سا ننٛگو، سپُد کیٛاہ میٛانہِ زِنۍ۔ مےٚ أنۍ أنۍ کوٚت سا ننٛگو، سپُد کیٛاہ میٛانہِ زِنۍ۔ سٮ۪ٹھاہ وۄنۍ درٛاس غٲفِل، مےٚ چھَم شرمندگی۔ أکِس اکھ پتہٕ بیٚیِس بیٛاکھ، پنٕنۍ کِنۍ درٛاس چالاک۔ أکِس اکھ پتہٕ بیٚیِس بیٛاکھ، پنٕنۍ کِنۍ درٛاس چالاک۔ أکِس اکھ پتہٕ بیٚیِس بیٛاکھ، پنٕنۍ کِنۍ درٛاس چالاک۔ پنٕنۍ کِنۍ درٛاس چالاک، پنٕنۍ کِنۍ درٛاس چالاک۔ مےٚ دۄن منٛز ترٛوو نفاق، کوٚرُم کُس کار تۄہہِ؟ مےٚ دۄن منٛز ترٛوو نفاق، کوٚرُم کُس کار تۄہہِ؟ سٮ۪ٹھاہ وۄنۍ درٛاس غٲفِل، مےٚ چھَم شرمندگی۔ ہژر لد چھُس مٕژر بر، مےٚ گۄنہن مغفرت کر۔ ہژر لد چھُس مٕژر بر، مےٚ گۄنہن مغفرت کر۔ ہژر لد چھُس مٕژر بر، مےٚ گۄنہن مغفرت کر۔ مےٚ گۄنہن مغفرت کر، مےٚ گۄنہن مغفرت کر۔ ژےٚ روٚستُے کُس چھُ یاور، مےٚ سۄ وۄمید چھے۔ ژےٚ روٚستُے کُس چھُ یاور، مےٚ سۄ وۄمید چھے۔ سٮ۪ٹھاہ وۄنۍ درٛاس غٲفِل، مےٚ چھَم شرمندگی۔ چھُ خستہٕ دِل لاغر، غلام حسن مسگر، نظر چھےٚ سۄے داور، کرم نا رحم مے۔ ہا گُلو، تۄہہِ ما سا وٕچھوُن یار میون؟ ہا گُلو، تۄہہِ ما سا وٕچھوُن یار میون؟ بلبلو، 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 تُہۍ ژٲرۍتو دیٖدار میون۔ بلبلو، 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 تُہۍ ژٲرۍتو دیٖدار میون۔ وۄنۍ دِوان پوشن پرٛژھُم یمبٕر زلن۔ وۄنۍ دِوان پوشن پرٛژھُم یمبٕر زلن۔ آو ما تۄہہِ کُن سُہ جادوٗگر؟ آو ما تۄہہِ کُن سُہ جادوٗگر؟ بلبلو، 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 تُہۍ ژٲرۍتو دِلدار۔ آش روٗزٕم یار واتٮ۪م از پگاہ۔ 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 یی کران سورانا لۄکچار۔ یی کران سورانا لۄکچار۔ بلبلو، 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 تُہۍ ژٲرۍتو دِلدار میون۔ روش پٲٹھۍ یِتھ پوش باغُک ہِتھ کٔرِتھ۔ روش پٲٹھۍ یِتھ پوش باغُک ہِتھ کٔرِتھ۔ روش پٲٹھۍ یِتھ پوش باغُک ہِتھ کٔرِتھ۔ روش پٲٹھۍ یِتھ پوش باغُک ہِتھ۔ چانہِ یِنہٕ پھۄلہِ دِلبرو گُلزار۔ چانہِ یِنہٕ پھۄلہِ دِلبرو گُلزار میون۔ بلبلو، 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 تُہۍ ژٲرۍتو دِلدار میون۔ الفتُک سودا کُنُن غم مُلۍ ہیوٚتُم۔ اُلفتُک سودا کُنُن غم مُلۍ۔ اُلفتُک سودا کُنُن غم مُلۍ ہیوٚتُم۔ اُلفتُک سودا کُنُن غم آے اتھ طریٖقس پٮ۪ٹھ چلیو باپار۔ اتھ طریٖقس پٮ۪ٹھ چلیو باپار۔ بُلبُلو، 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 تُہۍ ژھٲرۍتون دِلدار میون۔ خستہٕ دِل مہجوٗر سر سپنِتھ ونان۔ خستہٕ دِل مہجوٗر سر سپنِتھ۔ خستہٕ دِل مہجوٗر سر سپنِتھ ونان۔ خستہٕ دِل مہجوٗر سر سپنِتھ۔ تس مدن وارس مےٚ سُہ آو آو۔ تس مدن وارس مےٚ سُہ آو آو۔ بُلبُلو، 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 تُہۍ ژھٲرۍتون دِلدار میون۔ یار میون، یار میون، دِلدار میون، دِلدار میون، میون۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ منظوٗر صٲب، سٮ۪ٹھاہ مَزٕ آو باخُدا سارنٕے۔ مےٚ چھِ پوٗرٕ وۄمید یِم تہِ دُنیاہَس منٛز وٕنکیٚنَس پوٗرٕ دُنیاہَس منٛز لوٗکھ وٕچھان چھِ یہِ پروگرام، تِمَن آسہِ مَزٕ آمُت۔ تہٕ یہِ اوس اَمہِ سیٖریٖز ہُنٛد دوٚیِم شُمارٕ، دوٚیِم پروگرام۔ اَسہِ چھِ وۄمید تۄہہِ آسہِ پَسنٛد آمُت۔ اگر تُہُنٛد ساتھ اَسہِ یِتھَے کٔنۍ روٗد، تُہۍ اَسہِ یِتھَے کٔنۍ ساتھ دِوان روٗدِوٕ، یِتھَے کٔنۍ کَرو أسۍ تۄہہِ برونٛہہ کَنہِ بیٚیہِ نٔے نٔے پروگرام پیش، نٔے نٔے فنکار کَروکھ پیش۔ خاص کر کوٚر مےٚ گۄڈٕ تہِ عرض زِ یِم زَن سٲنۍ نٔے فنکار چھِ، منظوٗر صٲبَن دِژ ییٚتنَس وٕنکیٚنَس پرفارمنس۔ یہِ چھُ آسان اَکھ سۄ پرفارمنس اَکھ پٔزۍ پٲٹھۍ یَتھ دِل پیاران چھُ آسان۔ تہٕ وۄنۍ گوٚو، اگر أسۍ پنٛنٮ۪ن نَوٮ۪ن فنکارَن حوصلہٕ افزٲیی کَرو نہٕ، تیٚلہِ پَکہِ نہٕ یہِ سون کٲم پَکہِ نہٕ برونٛہہ کینٛہہ۔ یہِ چھُ صحیح کَتھ اَکھ۔ تہٕ بہرحال، سدا بہار کلچرل سوسایٹی ہٕنٛز ٲس یہِ کوٗشِش، آن لاین کوٗشِش۔ تہٕ مےٚ چھِ پوٗرٕ وۄمید زِ ییٚمہِ ساتہٕ تُہۍ اَسہِ وٕچھان روٗزِو، اَسہِ ساتھ دِوان روٗزِو، أسۍ کَرو بہتر سے بہتر کوٗشِش، تِکیٛازِ اَسہِ تام چھِ کوٗشِش کَرٕنۍ۔ ییٚمہِ ساتہٕ أسۍ کوٗشِش کَرو، تَتھ منٛز کامیاب سَپدو، تیٚلی ییٚمہِ ساتہٕ تُہۍ رَنٛزناونہٕ یِیِو۔ تہٕ سدا بہار کلچرل سوسایٹی ہٕنٛدِس پوٗرٕ ٹیٖمَس دِیِو وٕنکیٚنَس اِجازت۔ یِہوٚے تھاوو وۄمید زِ تُہۍ روٗزِو اَسہِ ساتھ دِوان۔ ٲخرَس پٮ۪ٹھ اَکھ شعر، تَمہِ پَتہٕ دِیِو پنٛنِس میزبان رشیٖد نظامیَس اِجازت۔ شعر چھُ اردو شعر چھُ، حالانکہ پروگرام چھُ پوٗرٕ کٲشُر، لیکن بہت سارے دوست ایسے ہیں جو اس وقت میوزک یا موسیقی سے لطف اندوز ہو رہے ہیں، لیکن زبان ان کی کشمیری نہیں ہے۔ ان سب کے لیے، رکھتے ہیں جو اوروں کے لیے پیار کا جذبہ، رکھتے ہیں جو اوروں کے لیے پیار کا جذبہ، وہ لوگ کبھی ٹوٹ کے بکھرا نہیں کرتے۔ خدا حافظ۔